بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، أبي القاسم مصطفى محمد. وعلى آله الطيبين الطاهرين المعصومين المظلومين، سيما على بقية الله في الأرضين، ورحمة الله ومغفرته على المتمسكين بولايتهم ومحبيهم سيما الحاضرين، ولعنة الدائم على أعدائهم أجمعين من الآن إلى قيام يوم الدين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. یِمن کینٛژن مجلسن منٛز کوٚر عرض کہِ تمام انبیاء یِم خۄداوندِ متعالن یتھ دُنیاہس منٛز سوٗزۍ، تہٕ خصوصاً پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، یِم چھِ امہِ مقصد آمٕتۍ یتھ دُنیاہس منٛز سوزنہٕ، تاکہِ انسانس کرن گامزن تتھ ہدایت چہِ وتہِ پٮ۪ٹھ، تتھ صراط المستقیمس پٮ۪ٹھ، یۄس أمِس انسانس سُہ تتھ مقصدس تانۍ، تتھ ہدفس تانۍ واتہِ یا واتناون، ییٚمہِ سۭتۍ، ییٚمہِ خٲطرٕ خۄداوندِ متعالن یہِ انسان پٲدٕ کوٚرمُت چھُ۔ تہٕ تمام کامہِ یِم انبیاء کرام علیہم السلام انجام دِوان چھِ، یا مختلف مقاصد یِم قرآنِ کریٖمن بیان کٔرمٕتۍ چھِ کہِ یِم ہسا چھِ مقصدِ انبیاء، یِم چھِ سٲری مدد کران اتھ بٔڑِس مقصدس۔ یِتھ کٔنۍ امہِ برونٛٹھ تہِ واریاہ لٹہِ عرض کوٚر کہِ انسان ییٚلہِ خلق گوٚو، یہِ اوس أکِس عظیٖم جایہِ خۄداوندِ متعالن تھوٚومُت پانس نزدیٖک، تہٕ أمِس آسن فراوان عطا کٔرمٕژ برکات و نعمات۔ یہِ اوس غرق نعمتن منٛز۔ أکِس لحظس غفلت کٔرٕن تہٕ یتھ دُنیاہس منٛز آو سوزنہٕ، تہٕ مختلف مشکلاتن، مختلف امتحانن منٛز گوٚو مبتلا۔ وۄنۍ تتھ جایہِ واتنس، سۄ جاے نَیہِ سرٕ بیٚیہِ حٲصِل کرنہٕ خٲطرٕ چھِ أمِس انسانس وۄنۍ محنت کرٕنۍ، مشقت کرٕنۍ۔ سۄ وتھ کۄس چھِ، تتھ وتہِ پٮ۪ٹھ کِتھ کٔنۍ پکہِ یہِ، تہٕ سُہ مقصد کِتھ کٔنۍ کرِ یہِ حٲصِل؟ تمہِ خٲطرٕ کوٚر بیٛاکھ اکھ لطف و کرم خۄداوندِ متعالن انسانس پٮ۪ٹھ کہِ تٔمِس سوٗزِن انبیاء، کہِ تِم ہاون تٔمِس سۄ وتھ، تٔمِس تارن فکرِ ژٕ کتنس اوسُکھ۔ یِتھ کٔنۍ قرآنِ کریٖم مختلف آیاتن منٛز، مختلف بیانات کیو ذٔریعہٕ اسہِ یہِ فکرِ تاران چھُ کہِ خۄداوندِ متعالن یۄس وتھ تہٕ یۄس جاے تۄہہِ خٲطرٕ تعیٖن کٔر، یُس مقصد تۄہہِ خٲطرٕ تعیٖن کوٚرمُت چھُ، تتھ منٛز ہٮ۪کن بہتریٖن افراد وٲتِتھ، تتھ جایہِ ہٮ۪کن بہتریٖن، صالح تریٖن افراد بِہِتھ۔ پیغمبرن آو یہِ کٲم دِنہٕ کہِ یِم فرد یِم تُہنٛدِس مکتبس منٛز یِن، یِم انسان یِم اتھ دیٖنس قبوٗل کرن، تُہنٛز چھِ کٲم یِم صالح بناوٕنۍ، یِم پاک بناوٕنۍ، یِم منزہ کرٕنۍ پرٛٮ۪تھ کُنہِ بُرٲیی نِشہِ، تاکہِ یِم گژھن لایق تتھ جایہِ واتن۔ یِتھ کٔنۍ اسہِ قرآنس منٛز یِوان چھُ لفظِ، واریاہن جاین چھُ وَيُزَكِّيهِمْ، أمۍ سوٗز، یعنی خۄدایَن سوٗز پیغمبر تۄہہِ منٛز تاکہِ سُہ کَریو تۄہہِ تزکیہ، یعنی تۄہہِ کَرِ أنٛدرٕ پاک۔ ییٚلہِ تُہۍ پاک گٔژھِو، تُہۍ بٔنِو لایق تَتھ جایہِ، تَتھ مقامَس یُس تۄہہِ خۄدایَن مدِ نظر تھوٚومُت چھُ۔ کُنہِ ساتہٕ چھُ یِتھ کٔنۍ یِوان، "هو الذی بعث فی الامیین رسولا"۔ کُنہِ ساتہٕ چھُ یِوان، "لقد من اللہ علی المؤمنین اذ بعث فیہم رسولا"۔ یہِ مِنت، یہِ نعمت یُس خۄداوندِ مُتعال اَسہِ پٮ۪ٹھ تھاوان چھُ تہٕ یِمن انبیاہن یۄس کٲم دِوان چھُ، سۄ چھِ یہِ کہِ یہِ اِنسان گوٚژھ تَتھ اِنسٲنیتس کِس درجس پٮ۪ٹھ ہمیشہِ روزُن۔ تہٕ یُس أسۍ یہِ پانٛژن وقتن اہدنا الصراط المستقیمُک دُعا کران چھِ تہٕ خۄدایس یَتھ وَنان چھِ کہِ پروردگارا، اَسہِ کر ہدایت، یہِ انبیاہن ہُنٛد یہِ پوٗرٕ مجموعہٕ چھُ أمِس اِنسانس اَتھ صراط المستقیمس پٮ۪ٹھ کھالنٕچ کوٗشِش کران، اَتھ پٮ۪ٹھ پکناونٕچ کوٗشِش کران تاکہِ تَتھ مقصدس تام واتہِ۔ یہِ چھُ 124,000 پیغمبر، یِم چھِ اولیاء خدا، یِم چھِ جانشینانِ پیغمبر، یِم یہِ کٲم کران چھِ۔ تہٕ خصوٗصاً أسۍ یِم اِسلامس قبوٗل کران چھِ، سانہِ دیٖنُک یُس اَنن وول چھُ، خۄداے سٕنٛدۍ پاس، یا دٔپِو یِمن گرٕ گژھُن، نتہٕ ؤنِو ژھۄپہٕ کرٕنۍ۔ صلوات پرُن۔ یہِ اِنسان ییٚمِس خٲطرٕ یوٗتاہ خۄداوندِ مُتعالن سَنٛز کوٚر، مُختٔلِف قٕسمٕکۍ چیٖز دِتنَس تاکہِ یہِ واتہِ تَتھ پٮ۪ٹھ۔ اما أسۍ ییٚلہِ وٕچھان چھِ کہِ طوٗلِ تاریٖخَس منٛز، یَنہٕ پٮ۪ٹھ أسۍ انبیاء وٕچھان چھِ یا تاریٖخِ اِسلامَس منٛز، أسۍ چھِ وٕچھان کہِ نہ، واریاہ اِنسان چھِ تِم، یِم نہٕ یِمن انبیاہن ہُنٛد مانان چھِ، یِم نہٕ اَتھ صراط المستقیمس پٮ۪ٹھ کھسان چھِ، یِم نہٕ اَتھ ہدفس تام واتان چھِ۔ یا دوٚیمٮ۪ن الفاظن منٛز وَنو کہِ یہِ کٲم چھِ واریاہ سخ۔ أسۍ ییٚلہِ یَتھ دُنیاہَس منٛز روزان چھِ، أسۍ ییٚلہِ دُنیاہَس منٛز لَسان بَسان چھِ، پَتہٕ ییٚلہِ أسۍ سۭتۍ سۭتۍ یہِ وَتھ تہِ اَسہِ رَٹٕنۍ چھِ، سانہِ خٲطرٕ چھِ یہِ واریاہ سخ۔ یا ترٛیٚیِم چیٖز یِتھ کٔنۍ وَنو کہِ نہ، واریاہ چیٖز چھِ تِم یِم اَسہِ یِمو وَتو نِش ڈالان چھِ۔ واریاہ چیٖز چھِ ییٚتھۍ دُنیاہَس منٛز کہِ یِہٕنٛز کوٗشِش و تلاش چھِ کہِ یہِ گژھِ نہٕ یہِ وَتھ، یہِ اِنسان گژھِ نہٕ اَتھ وَتہِ پٮ۪ٹھ کھسُن کِہیٖنۍ۔ تہٕ یِم افراد یا یِم طاقت یا یِم تفکر یِم چھِ، یِم چھِ دۄیہِ قٕسمٕکۍ۔ اَکھ چھِ تِم یِم اَسہِ نٮ۪بر چھِ، یعنی یِم نہٕ اَسہِ منٛز چھِ کینٛہہ، یِم چھِ نٮ۪بر، یِم چھِ کوٗشِش کران کہِ نۄم اِنسان کرہوکھ منحرف، یا یِہنٛدِس اَتھ دیٖنَس کرہو اِنکار، یِہنٛدِس اَتھ فِکرِ کرہو اِنکار، یہِ یِم مانان چھِ سٲرِین کرہو اِنکار۔ بعضی چھِ نہ اَسہِ منٛز چھِ، اَسہِ منٛز، یَتھ منٛز علماء بحث چھِ کران کہِ اگر ہسا خۄداوندِ مُتعالن سارے وَتہٕ تھایہِ اِنسانَس واضح پٲٹھۍ تہٕ انبیاء الہی سوٗزنَس، تِمو کوٚر بلاغ المبین، تیٚلہِ کیٛاہ سا بَنیو اِنسانَس کہِ یِم سٲری چھِنہٕ بہتر بَنان؟ تَتھ جوابَس منٛز چھِ فرماوان کہِ أمِس ہسا چھُ دُشمَن، یُس دُشمَن أمِس چھُنہٕ یَژھان کہِ یہِ گژھِ اَتھ سیٚزِ وَتہِ پٮ۪ٹھ کھسُن، یہِ گژھِ پنٛنِس مقصدَس تام واتُن۔ یہِ دُشمَن چھُ دُشمٔنی پَنٕنۍ کران۔ تہٕ یہِ دُشمَن یُس بَنہِ، أمِس کیٛازِ چھِ دُشمٔنی أمِس اِنسانَس سۭتۍ؟ تہٕ کَم وسیٖلہٕ چھِ أمِس بروے کار اَنٕنۍ کہِ یہِ گژھِ کامیاب پنٛنہِ دُشمٔنی منٛز؟ اَتھ منٛز چھِ فراوان بحث یِم سٲنۍ علماء کرام کران چھِ۔ اکھ حدیثہ چھُ از پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، بعضی چھِ نقل کران از امیر المؤمنین علیہ الصلوۃ والسلام۔ شاید یہِ ہٮ۪کو ؤنِتھ کہِ امیر المؤمنین علیہ الصلوۃ والسلام چھِ از قول پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم فرماوان کہِ اے انسان، ژےٚ ہسا چھُے ساروی کھۄتہٕ بوٚڑ دُشمن یُس ژےٚ منٛز چھُ، یُس ژےٚ منٛز چھُ، ساروی کھۄتہٕ بوٚڑ دُشمن یُس چھُ، سُہ چھُ ژےٚ منٛز، سُہ چھُ چون نفس، تِم چھِ چانہِ نفسٲنی خواہشات، سُہ چھُنہٕ اورٕ یورٕ کینٛہہ۔ ژٕ ژھانٛڈکھ دُکانس پٮ۪ٹھ، ژٕ ژھانٛڈکھ مثلاً ادارس منٛز، ژٕ ژھانٛڈکھ سڑکن پٮ۪ٹھ، نہ۔ سُہ چھُ ساروی کھۄتہٕ خطرناک تریٖن تہٕ ساروی کھۄتہٕ بوٚڑ دُشمن یُس ژےٚ پانسٕے منٛز چھُے۔ ییٚلہِ أسۍ یہِ وٕچھان چھِ، اَتہِ نَس چھِ اَسہِ تران فِکرِ کہِ تاکیٖد کیٛازِ چھِ آمٕژ قرآنس منٛز پیغمبرن پٮ۪ٹھ کرنہٕ کہِ یِم ہسا چھِ اَسہِ سوٗزمٕتۍ تُہُنٛد أنٛدروٗن ٹھیٖک کرنہٕ۔ یعنی تُہۍ یہِ أنٛدرٕ چھُو، مُمکِن چھُ پیغمبر آے واریاہ، تِمو ہیٚکۍ نہٕ لُکن سڑکہٕ دِتھ کینٛہہ، مُمکِن چھُ سکوٗل ہیٚتِکھ نہٕ دِتھ کینٛہہ، مُمکِن چھُ بجہِ بجہِ یونیورسٹی ہیٚژکھ نہٕ دِتھ کینٛہہ، مگر تِمو یۄس کٲم کٔر، یۄس ساروی کھۄتہٕ سخت تریٖن کٲم ٲس، سُہ اوس اِنسان سُنٛد نفس ٹھیٖک کرُن۔ تتھ منٛز روٗد نہٕ کٕہٕنۍ تہِ پیغمبر پتھ۔ پرٛٮ۪تھ أکۍ کٔر سۄ کٲم کہِ یہِ اِنسان یُس أمۍ سُنٛد ساروی کھۄتہٕ بوٚڑ دُشمن اوس، ییٚمِس پٮ۪ٹھ قابوٗ اَنُن، کہِ یُس پیغمبر اکرم صلی اللہ علیہ وسلم عرض کوٚرُم، فرماوان چھِ کہِ اعداء عدوک، ساروی کھۄتہٕ چون بوٚڑ دُشمن یُس چھُ، سُہ کُس چھُ؟ سُہ چھُ نفس، چون نفس، التی بین جنبیک، یُس چٲنِس أنٛدرٕ چھُ، یُس ژےٚ منٛز چھُ۔ یہِ چھُو تۄہہِ بوٗزمُت کہِ جہاد چھُ دۄیہِ قٕسمہٕ۔ أکِس چھِ أسۍ وَنان جہادِ اصغر، بیٚیہِ چھِ أسۍ وَنان جہادِ اکبر۔ جہاد یعنی اَسہِ دُشمنن کوٚر اَسہِ پٮ۪ٹھ حملہٕ، سٲنِس دیٖنس پٮ۪ٹھ کوٚرُن حملہٕ، سٲنِس ناموسس پٮ۪ٹھ کوٚرُن حملہٕ، سٲنِس مُلکس پٮ۪ٹھ کوٚرُن حملہٕ۔ پتہٕ چھِ سٲنۍ رہبر نیران، دپان چھِ، أمِس دُشمنس ختم کرنہٕ خٲطرٕ ؤتھِو سا، نیٖرِو سا میدانس منٛز، کٔرِو سا جنگ، تاکہِ پنُن پان تھٲیِو محفوٗظ۔ أمِس دُشمنس سۭتۍ اگر أسۍ گُفتگوٗ کرو، دپوس، ژٕ کیٛاہ چھُکھ اَسہِ نِش یژھان؟ یُس یہِ نیٚبرِم دُشمن چھُ، یا چھُ یہِ وَنان، مےٚ چھُ چون مُلک رَٹُن، یا چھُ وَنان، چٲنِس مُلکس منٛز چھِ واریاہ طریٖقٕکۍ خزانہٕ، نیچرل رِسورسز، مےٚ چھِ یِم تِم رَٹٕنۍ۔ زیادٕ کھۄتہٕ زیادٕ اگر یہِ دُشمنی کرِ، دَپہِ، مےٚ چھُکھ ژٕ مارُن، اَمہِ علاوٕ ہیٚکہِ نہٕ یہِ کٔرِتھ کِہیٖنۍ۔ یا چھُم چون مُلک نیُن، چٲنۍ زٔمیٖن نِنۍ، یا چھُم اَتھ زٔمیٖنَس منٛز یِم ژےٚ خۄداوندِ مُتعالن عطا چھےٚ کَرِمَژٕ یِم کانہٕ، یِم خزانہٕ، یِم چھِم نِنۍ، یا زیادٕ کھۄتہٕ زیادٕ مےٚ چھُکھ نہٕ ژٕ خۄش کران، چون وجوٗد، ژٕ چھُکھ مےٚ مارُن۔ یہِ چھُ، اتھ جہادس چھِ مختلف افراد گژھان، بہتریٖن افراد تہِ مارٕ گژھان، میانہٕ درجٕکۍ افراد تہِ مارٕ گژھان، جوان تہِ مارٕ گژھان، بُڈٕ تہِ مارٕ گژھان۔ ظٲہِرن چھُ یہِ واریاہ بوٚڑ نۄقصان اَسہِ کران۔ کیازِ؟ ییٚمہِ ساتہٕ جنگ دۄن مُلکن تہٕ دۄن طاقتن گژھِ، اتھ منٛز چھِ وٲرٲنی واریاہ، واریاہ قٕسمٕچ وٲرٲنی چھِ، نسل ہا چھِ خراب گژھان۔ یہِ توٚتام اِنسانن بنومُت آسان چھُ، سُہ چھُ سورُے وٲران گژھان۔ غرض، بوٚڑ اکھ نۄقصان چھُ گژھان۔ مگر اتھ جہادس چھُ پیغمبر اکرم صلی اللہ علیہ وسلم فرمان، یہِ گوٚو جہاد اصغر، یہِ گوٚو لۄکُٹ جہاد۔ ییٖژ قۄربٲنی دِتھ، پنُن زُو اتھس کٮ۪تھ تھٲیِتھ، عیال پنُن گرِ ترٲیِتھ، مال متاع پنُن ترٲیِتھ، سورُے کینٛہہ ترٲیِتھ نیرُن، پتہ چھنہٕ واپس یِیا کِنہٕ نہ۔ زخمی تہِ آسہِ، نٔر تہِ آسٮ۪س ژھیٚنمٕژ، زنٛگ تہِ آسٮ۪س ژھیٚنمٕژ، ناکارٕ آسہِ گوٚمُت۔ تَمہِ پتہٕ ییٚلہِ یی خدمتِ پیغمبر اکرم چھُ فرماوان، سُہ پیغمبر اکرم صلی اللہ علیہ وسلم چھُ فرماوان، بہٕ چھُسے ژےٚ استقبال کران، ژٕ آکھ جہادِ اصغر پٮ۪ٹھ۔ یوٗت کٔرِتھ چھُ یہِ جہادِ اصغر۔ وۄنۍ یُس جہادِ اکبر چھُ، سُہ کیٛاہ چھُ؟ یِمن نہٕ تعلیٖماتِ اسلامن پٮ۪ٹھ تسلط آسہِ، فکر آسٮ۪کھ، تِم چھِ اتھ مسخر کران کہِ یہِ کیٛاہ چیٖزا چھُ۔ الٹہٕ چھِکھ ناو تھٲومٕتۍ۔ یُس بوٚڑ چھُ، تتھ چھُکھ لۄکُٹ کوٚرمُت، یُس لۄکُٹ چھُ، تتھ چھُکھ بوٚڑ کوٚرمُت۔ یہِ کۄس تعبیٖرا چھِ کہِ أسۍ نیرو، مُلک ہا گژھن تباہ، لچھِ بوٚد لُکھ مرِ، مگر اتھ سا تھاوو أسۍ ناو، یہِ ہسا چھِ اکھ کوٗشِشا، یہِ چھُ اکھ جہادا یُس واریاہ لۄکُٹ چھُ۔ تہٕ یُس یہِ بوٚڑ جہاد چھُ، سُہ کیٛاہ چھُ؟ سُہ چھُ پننِس نفسس سۭتۍ جہاد۔ در حالانکہ نہ چھِ شمشیرٕے تُلٕنۍ، نہ چھُ گن تُلُن، نہ چھِ توپ تُلٕنۍ، نہ چھُ میدانس منٛز گژھُن، نہ چھِ شُرۍ بٲژ ترٛاوٕنۍ، نہ چھُ مالہٕ متاع ترٛاوُن۔ یِمن سارنٕے منٛز روٗزِتھ چھُ جہاد کرُن۔ شُرۍ تہِ گژھن آسٕنۍ، عیال تہِ گژھِ آسُن، گرٕ تہِ گژھِ آسُن، مال و متاع تہِ گژھِ آسُن، زندگی تہِ گژھِ آسٕنۍ، زندگی ہُنٛد خطرٕ تہِ گژھِ نہٕ آسُن، ظٲہری دُشمن تہِ چھُنہٕ برونٛٹھ کنہِ کینٛہہ، گرکی بٲژ چھِ پننِسٕے بستی منٛز چھِ، آوارٕ تہِ گٔے نہٕ کِہیٖنۍ، دۄہ کھۄتہٕ دۄہ چھُ بناوان، بگاڑان چھِنہٕ کِہیٖنۍ، مگر در حالِ جہاد گژھو أسۍ آسٕنۍ۔ کیازِ آیت اللہ جوادی آملی حفظہ اللہ فرماوان، درسِ اخلاق دیُتمُت تِمو اکہِ لٹہِ، پتہٕ چھُ تِمو أتھۍ موضوعس پٮ۪ٹھ کوٚرمُت بحث کہِ یہِ یُس سا یہِ پیغمبر اکرم صلی اللہ علیہ وسلم فرماوان چھُ کہِ ساروی کھۄتہٕ بوٚڑ دُشمن یُس انسانس چھُ، سُہ ہسا چھُ نفسی، کیٛاہ دٔلیٖل چھِ؟ پتہٕ چھِ تِم أتھۍ پٮ۪ٹھ بحث کران، یُس سا یہِ یُزکیہم، یُزکیہم، یُزکیہم چھُ، اتہِ نسا چھُ اسہِ تران فکرِ کہِ پیغمبر آے، کانٛہہ تہِ پیغمبر آسہِ نہٕ پننہِ نبوت کِس دوران آرام سان بیوٗٹھمُت کینٛہہ۔ مُمکِن چھُ اَڑٮ۪ن پیوٚو جنگ کرُن، مُمکِن چھُ اَڑٮ۪ن پیوٚو استیضاح رَٹُن، اَڑٮ۪ن ہٕنٛز حالت ٲس اکھ، اَڑٮ۪ن ہٕنٛز حالت ٲس بیٛاکھ، مگر اکھ چیٖز یُس مُشترک اوس، محنت، مشقت، بے قرٲری، یہِ اوس سارنٕے پیغمبرن۔ سُہ پیغام واتناوُن، سُہ تزکیہ نفس کرُن، یہِ اوس سارنٕے۔ یِمن نِش اوس ہُہ جنگ سہل۔ بیٚیہِ چھُ بیٛاکھ چیٖز، دُشمن ییٚلہِ نیٚبرٕ آسہِ، یہِ چھُ اَتھِ یِوان، أمۍ سُنٛد سورُے چیٖز چھُ تران فِکرِ، یہِ کیٛاہ چھُ کران، کیٛاہ نہٕ چھُ کران۔ دوٚیِم چیٖز، اگر کانٛہہ دُشمن آسہِ، اگر تُہۍ تٔمِس سٕنٛزِ کینٛہہ کتھٕ مٲنِو، مُمکِن چھُ سُہ ہیٚکہِ تۄہہِ دوست تہِ بٔنِتھ۔ مےٚ چھِ أکِس نفرس سۭتۍ دُشمنی کُنہِ چیٖزس پٮ۪ٹھ، بہٕ چھُس نہٕ تٔمۍ سُنٛد مانان، سُہ چھُنہٕ میون مانان، اَسہِ چھِ دُشمنی پانہٕ ؤنۍ۔ اگر وۄنۍ یہِ اکھ أکۍ سٕنٛز کتھ اَسہِ، مےٚ مانہِ تٔمۍ سٕنٛز کتھ، دُشمن بدلہِ دوستس منٛز۔ اما یُس یہِ أنٛدرِم دُشمن چھُ، یوٗت تُہۍ تٔمۍ سُنٛد مٲنِو، تیوٗت چھُ یہِ سرکش گژھان، تیوٗت چھُ یہِ زیادٕ دُشمن بنان۔ اکہِ دۄہ مٲنِوس اکھ چیٖز، دوٚیمہِ دۄہ ژھانٛڈیو بیٛاکھ چیٖز، کٲلۍ کٮ۪تھ مٲنِوس بیٛاکھ چیٖز، ژوٗرمہِ دۄہ ژھانٛڈیو بیٛاکھ چیٖز۔ أمۍ سٕنٛزٕ یِم ڈِمانڈ تہٕ یِم خٲہِش، یِم چھَنہٕ کم گژھان۔ أمِس سۭتۍ یوٗت تُہۍ دوستی کٔرِو، یوٗت بنہِ دُشمن۔ یہِ مہار کرنس چھُ أمِس سۭتۍ دُشمنی کرٕنۍ۔ یہِ دُشمنی أمِس سۭتۍ کرٕنۍ، یہِ جنگ أمِس سۭتۍ کرٕنۍ پننِس پانس سۭتۍ، پننِس پانس، یہِ چھُ واریاہ سخ، یہِ چھُ واریاہ سخ۔ أسۍ چھِ بِلاخرہ یہِ دُنیا یُس چھُ، اگر نہٕ اَسہِ تزکیہ گژھِ، یہِ سٲرٕے سانہِ عملہٕ یِم لگن نہٕ کُنے۔ أسۍ چھِنہ وَنان، کانٛہہ چھُ یِم ماچھ تٕرنن ہُنٛد لاگان، گرِ چھُ بناوان تَتھ سُہ، یِوان چھُ، بنان چھِ، کیٛاہ چھِ تَتھ، کیٛاہ چھِ وَنان تَتھ، اول بناوان، یا مثلاً کانٛہہ چھُ فارم لاگان۔ مگر ماچھ تٕرنن ہُنٛد یہِ فارم بناوُن، تِم ڈبہٕ بناوٕنۍ، تِمن منٛز ماچھ تٕرٕ ژانٕنۍ، یہِ کُجا تہٕ ماچھ مٔدریار ٲسس منٛز احساس کرُن، یہِ چھُ واریاہ اکھ چیٖز۔ أسۍ چھِ سورُے زانان، أسۍ چھِ سورُے زانان، مگر وٕچھان چھِ أسۍ واریاہ کم۔ کیازِ؟ حجاب چھُ أنٛدرٕ۔ أسۍ کرو یتھ بٔڑِس زٔمیٖنس پٮ۪ٹھ ترٛاوو أسۍ پوش تہِ وَوو، مُختٔلِف چیٖز تھاوو، اَتہِ اَنو ماچھ تٕرٕ، اَتھ پٮ۪ٹھ بَناوو ماچھ گَن، پَتہٕ بَناوو، اَتہِ کَرو فارم، یِمَن تھاوو سورُے مُہیا۔ وٕچھنہٕ سۭتۍ یا اَمِچ تعلیٖم رَٹنہٕ سۭتۍ، أسۍ گژھو کُنہِ جایہِ، تَتہِ سا وَنَن اَسہِ ماچھ فارم کِتھ کٔنۍ چھِ کَران، ماچھ گَن کِتھ کٔنۍ چھِ بَناوان، مگر یہِ کُجا تہٕ ماچھُک مَزٕ کُجا، اَمہِ سۭتۍ یی نہٕ مَزٕ کِہیٖنۍ۔ لذا یِم موعظ بوزٕنۍ کُجا، یہِ پیغمبر سٕنٛز نصیحت بوزٕنۍ کُجا، یِم حدیث بوزٕنۍ کُجا، یہِ قرآن بوزُن کُجا، تہٕ پنُن امیُک مزٕ چکھُن کُجا۔ واریاہ چھِ کرن وٲلۍ، مگر تِمن چھُنہٕ ٲسس منٛز سُہ مزٕ کِہیٖنۍ۔ یہِ عبادت یتھ لذت آسہِ، أسۍ چھِ سٲری کران، مگر سۄ لذت چھنہٕ اَسہِ یِوان کِہیٖنۍ۔ کیازِ؟ ییٚمہِ سۭتۍ سۄ لذت یی، تِم پردٕ چھِ وٕنہِ اَسہِ منٛز موٗجوٗد۔ اَسہِ چھِنہٕ سُہ دِوان، تِم پردٕ چھِنہٕ ہٹان کہِ أسۍ کرو اَمہِ، یُس یہِ ذِکرِ خۄدا چھِ، اَمِچ لذت گژھِ ہا اَسہِ محسوٗس، اَسہِ گژھِ ہا پننِس وجوٗدس منٛز اَمیُک میچھر محسوٗس، سُہ چھُنہٕ اَسہِ گژھان کینٛہہ۔ نۄم انبیاء آے تزکیہ کرنہِ، سُے مزٕ اَسہِ دیُن۔ اَسہِ گٔژھ نہٕ عبادت باسٕنۍ سنگیٖن کینٛہہ، بلکہِ أسۍ گٔژھۍ عبادت شوقہٕ سان کرٕنۍ۔ سُہ کرو أسۍ تیٚلہِ، ییٚلہِ مزٕ یی۔ ییٚلہِ نہٕ لذتٕے ٲس، یہِ چھِ اکھ ڈیوٹی اکھ، یہِ چھِ نکھٕ والٕنۍ، تۭر ٲسِن، تاپھ ٲسِن، یہِ چھِ نکھٕ والٕنۍ۔ بیٛاکھ گوٚو نہ، أسۍ وۄتھو شوقہٕ سان، اشتیاق سان، پتہٕ کرو وضو، یعنی تیٲری کرو پننِس معشوقس سمکھنہٕ خٲطرٕ۔ پتہٕ ترٛاوو جاے نماز، پتہٕ ترٛاوو سجدٕ گاہ، پتہٕ بیٚہمو، پتہٕ ییٚلہِ أسۍ تکبیرۃ الاحرام گنٛڈو، أسۍ آسو خبر کتھ دُنیاہس منٛز۔ یہِ لذت چھِنہٕ أسۍ محسوٗس کران کِہیٖنۍ۔ سُہ کیازِ؟ چوٗنٛکہِ اَسہِ منٛز چھِ تِم حجاب۔ انبیاء آے یہِ ٹھیٖک کرنہِ، یہِ ٹھیٖک کرنہِ۔ عقل چھِ ونان، میٲنۍ کٲم چھِ دٔلیٖلہٕ اننہِ ژےٚ سمجھاونہٕ خٲطرٕ، ژٕ گژھکھ سمجھُن صحیح کیٛاہ چھُ۔ مگر آیا فقط سمجھُن چھا کٲفی کہِ اَسہِ سمجھ ساروِیو خۄدا چھُ، اَمہِ پتہٕ کیٛاہ گوٚو؟ اَمہِ پتہٕ کُس دوٚیِم قدم ووٚتھ؟ آیا پٔزۍ پٲٹھۍ مثلِ ابراہیم علیہ الصلوۃ والسلام کہِ تٔمِس توٚر فِکرِ خۄدا کُس چھُ، پتہٕ گوٚو عشق یوٗتاہ کہِ پتہٕ آو جبرائیل نارٕ وِزِ، یعنی عبارت چھِ کہِ ییٚمہِ ساتہٕ پیغمبرس لایان ٲسۍ نارس منٛز، تَمہِ ساتہٕ أمِس مدد ما چھُ یہِ کینٛہہ ضوٚرَتھ؟ جناب ابراہیم علیہ السلام، نہ، مےٚ ییٚمِس کُن پَنُن پان ترٛوومُت چھُ، سُے کَرِ اَتھ سورُے۔ یِم چھِ تِم چیٖز، یعنی یہِ چھُنہٕ یہِ کینٛہہ کہِ یہِ چھُ کہانی اَکھ، نہ، بلکہِ اَسہِ تہِ چھُ یہِ کَرُن۔ یِم اَمچہِ رُکاوٹ چھِ، یِم چھِ، یُس اَتھ دُشمَن چھُ، سُہ چھُ أسۍ پانہٕ، سُہ چھُ سون نفس۔ تہٕ یُس یہِ تُہۍ واز بوزان ٲسِو، خۄدا کٔرِنۍ تٔمِس غریٖق برحمت، یِم تِمو واز تِم پٔرۍ، تِم ٲسۍ سٲری یِمے چیٖز۔ یعنی یِم تُہۍ بوزان ٲسِو سُہ اِنسان کیُتھ گژھِ بَنُن، پَتہٕ کیُتھ گژھِ محشوٗر، کیُتھ گژھِ قبر منٛز کیٛاہ گژھِ، کٔمِس چھُ کیُتھ جنت، کیُتھ چھُس جہنم۔ یِم تُہۍ، بہٕ ہٮ۪کہٕ ؤنِتھ کہِ سانہِ خاندان منٛز وثوٗق سان آیت اللہ آغا سید یوسف علیہ رحمس پٮ۪ٹھٕ تا آغا سید محمد فضل اللہ علیہ رحمس تام یِم تۄہہِ کِتابہٕ آیہِ پرنہٕ، تِم آسہٕ یِمے۔ تِم ٲسۍ فقط اِنسان سٲزی ہٕنٛدۍ درس، کہِ تُہۍ چھِو نٮ۪ماز تہِ پران، تُہۍ چھِو عزادٲری تہِ کران، تُہۍ چھِو روزٕ تہِ تھاوان، مگر یُتُے چھُنہٕ کٲفی کینٛہہ۔ یُس سُہ اوترٕ تہِ کوٚرُم عرض کہِ اَسہِ چھُ یِوان وننہٕ کہِ اَسہِ ہسا سوٗزۍ پیغمبر بشیٖر تہٕ نذیٖر۔ اَسہِ ہسا سوٗزۍ تِم بشارت دِنہٕ خٲطرٕ تہِ، تہٕ مگر تۄہہِ اِنذار کرنہٕ، کھۄژناونہٕ خٲطرٕ تہِ۔ اَسہِ ہسا سوٗزۍ تِم، تِمو ہسا کوٚر بلاغ المبیٖن۔ اَسہِ ہسا سوٗزۍ تِمو بالکل روشن کہِ اگر تۄہہِ یہِ وَتھ أسۍ ہاوان چھُو، اَتھ چھُ دُشمن۔ یہِ دُشمن کُس چھُ، أمِس دُشمنس نِش کِتھ کٔنۍ بٔچِو تہٕ تُہۍ کِتھۍ روٗزِو صحیح تہٕ سٲلِم۔ بِلاخرے أسۍ ییٚلہِ پگاہ محشوٗر گژھو قیامتس منٛز، یہِ چھُو تۄہہِ بوٗزمُت، مُختٔلِف شکلن پٮ۪ٹھ گژھو أسۍ محشوٗر۔ خۄشا بحال تِمن یِم پننہِ شکلہِ گژھن۔ اکثر یِم چھِ یِم نا یہِ دُنیاہس منٛز أسۍ لسان بسان چھِ، یِم أسۍ کٲم کران چھِ، یہِ چھِ سٲنۍ شکل بناوان۔ سانہِ اعمال یِم چھِ، یِم چھِ اَسہِ اکھ شکل تہٕ اکھ شیپ دِوان۔ یہِ شیپ گژھِ ظٲہِر، یہِ شکل گژھِ ظٲہِر پگاہ روزِ محشر۔ حتیٰ کہِ بقولِ اُستادِ محترم ٲسۍ فرماوان کہِ درسِ اخلاقس منٛز ٲسۍ تِم فرمان، دپان ٲسۍ، بعضی پٔنٛزۍ چھِ ییٚتہِ، تِم چھِ خوٗبصوٗرت تِمو نِشہِ، یِم پٔنٛزۍ شکلہِ تَتہِ گژھن مشہوٗر۔ یا تِم چھِ خوٗبصوٗرت تِمو نِش، اِنسان چھُ ہٮ۪کان تِمن وٕچھِتھ، مگر تِتھۍ آسن تِم تَتہِ بدصوٗرت کہِ نۄم بدصوٗرت جانور تہِ باسن اَتہِ خوٗبصوٗرت۔ یِم کم آسن اِنسان۔ أسۍ یِم وٕنکیٚس زندگی چھِ کران، أسۍ چھِ وٕنکیٚس سۄ شکل بناوان۔ یعنی ییٚمہِ شکلہِ اَسہِ پگاہ مشہوٗر گژھُن چھُ، أسۍ چھِ اکھ اکھ دۄہ کران، أسۍ چھِ تَتھ شکل، سۄ شیپ دِوان۔ یِژھ أسۍ کامہِ کرو، تیُتھُے ہٮ۪کو أسۍ پگاہ مشہوٗر گٔژھِتھ۔ یوٗت اَسہِ یہِ دُشمن پرورش کروون، تیوٗت کرِ یہِ اَسہِ ذلیٖل۔ أمِس چھُ اکھ چیٖز، یہِ چھُ، یِتھ کٔنۍ عرض کوٚرُم، ہُہ دُشمن یُس چھُ، سُہ چھُ تُہُنٛد یا مُلک یژھان، یا تُہُنٛد نیچرل رِسورسز یژھان، یا تۄہہِ قتل کرُن یژھان۔ یہِ چھُ یژھان تۄہہِ اسیٖر کرُن۔ یعنی ییٖتِس کالس نہٕ أمِس تہٕ کمپلیٖٹ أسۍ اکھ اِنسان پوٗرٕ بنٛدٕ بنہِ، تیٖتِس کالس ترٛایہِ نہٕ یہِ کینٛہہ۔ لَأُغْوِيَنَّهُمْ أَجْمَعِينَ۔ بہٕ ترٛاوَکھ نہٕ یِم کینٛہہ۔ بہٕ کَرَکھ یِم اغوا، بہٕ کَرَکھ یِم گُمراہ، بہٕ ژھٕنَکھ یِم صحیح وَتہِ ڈٲلِتھ، اوٚڑُے نہٕ کینٛہہ، سٲری۔ پَتہٕ پَگاہ ییٚلہِ جہنمَس نزدیٖک واتو، دَپوس، ژےٚ ڈٲلِتھ نہ، دَپہِ پانَس کٔرِو ملامت، بہٕ کیٛاہ اوسو کُنہِ جایہِ؟ یہِ چھُ تیُتھ اکھ دُشمن۔ یہِ چھُ وقتس پٮ۪ٹھ یہِ تہِ ونان، بہٕ چھُس نہٕ تُہُنٛد دُشمن کینٛہہ، مگر قرآن چھُ ونان، "انہ لکم عدو مبین"۔ یہِ چھُ تُہُنٛد بوٚڑ بارٕ دُشمن۔ یہِ نفسِ امارہ یُس چھُ، بعضی چھِ ونان، شیطان سُنٛد بہتریٖن ہتھیار ہسا چھُ یِہوٚے۔ یِتھ کٔنۍ رہبر معظم فرماوان چھِ، شیطانس چھِ قٕسم۔ شیطانس یُس قرآنن ووٚنمُت چھُ ابلیس، أمِس چھِ قٕسم۔ اکھ قٕسم چھُ یِہوٚے نفس، یِہوٚے نفسِ امارہ چھُ اکھ قٕسم۔ ییٖتِس کالس نہٕ یہِ انسانس پننِس کنٹرولس منٛز یی، تیٖتِس کالس چھُ انسانس ختم یہِ کران۔ امام خمینی رضوان اللہ تعالیٰ ٲسۍ فرمان، یِمو، یہِ تُہۍ پران چھُو، یُس تُہۍ علمِ دیٖن یُس تُہۍ پران چھُو، یہِ چھُ حجاب۔ ییٖتِس کالس نہٕ تُہۍ پنُن نفس پاک کٔرِو کینٛہہ۔ اگر نفس ٹھیٖک کوٚروٕ، زٲنۍزیو یہِ علم یِیو بکار۔ اگر نہٕ نفس ٹھیٖک، زٲنۍزیو یِہوٚے علم گالیو جہنمس، یِہوٚے ژھٕنیو جہنمس منٛز۔ یہِ چھُ ساروی کھۄتہٕ بوٚڑ دُشمن یُس انسانس چھُ، اسیٖر چھُ کران۔ أمِس دُشمن سُنٛد ضرر چھُ انسانس زیادٕ بنسبت کہِ ہُمِس دُشمنس۔ لذا یُس أمِس سۭتۍ جہاد کرِ، تتھ چھِ ونان جہادِ اکبر۔ کیازِ؟ ہُہ دُشمن چھُ، یہِ سُہ ژھانڈان چھُ، سُہ چھُ واریاہ کم۔ یہِ یہِ ژھانڈان چھُ، سُہ چھُ واریاہ سیوٚد۔ یہِ ہُہ دُشمن اسہِ نِش نِوان چھُ، تتھ چھُ قۭمتھ کم۔ یہِ دُشمن یہِ اسہِ نِش نِوان چھُ، تتھ چھُ قۭمتھ واریاہ۔ ہُہ دُشمن چھُ زُو نِوان، یہِ چھُ دیٖن نِوان۔ ہُہ دُشمن چھُ تۄہہِ نِش خزانہٕ نِوان، یہِ چھُ تُہنٛز شخصیتٕے نِوان۔ اصلاً أسۍ یِم چھِ، اَسہِ چھُ خۄداوندِ مُتعالن ووٚنمُت، تُہۍ چھِو اِنسان، تۄہہِ چھُ یِتھ کٔنۍ عرض کوٚرُم، تۄہہِ چھُ واتُن واپس، بہٕ دِمو لایحہ عمل، تَتھ چھِ أسۍ وَنان دیٖن۔ اَسہِ چھِ 124,000 پیغمبر، یِم یہِ اَسہِ فرماوان چھِ، یہِ چھِ أسۍ وَنان دیٖن۔ تۄہہِ چھُو یَتھ قبرِ وَسُن، صُبحن چھُو واپس کھسُن، تَمہِ پَتہٕ چھُو حِساب کِتاب دیُن، یہِ چھِ وَنان أسۍ دیٖن۔ بہتریٖن چیٖز کم چھِ تۄہہِ منٛز، بدتریٖن چیٖز کم چھِ تۄہہِ منٛز، یہِ چھِ أسۍ وَنان دیٖن۔ تُہۍ کِتھ کٔنۍ ہمسایَس سۭتۍ کِتھ کٔنۍ پٔکِو، گرِکٮ۪ن سۭتۍ کِتھ کٔنۍ پٔکِو، باقین معاشرس منٛز کِتھ کٔنۍ روٗزِو، باقین لُکن سۭتۍ کِتھ سلوٗک کٔرِو، باقین دیٖنہٕ والٮ۪ن ہٕنٛدٮ۪ن پیروکارن سۭتۍ کُس سلوٗک کٔرِو، یہِ تہِ چھِ أسۍ وَنان دیٖن۔ اصلاً اَسہِ چھُنہٕ، یعنی اسلامس منٛز چھُنہٕ کانٛہہ چیٖزا ییٚتنَس أسۍ بدل کینٛہہ وَنو۔ نہ حظ، بہٕ چھُس یہِ وَنان، یہِ چھُ سہل ٹھیٖک، ہُہ چھُ غلط۔ اَسہِ نِش چھُنہٕ یہِ کِہیٖنۍ۔ بلکہِ اَسہِ نِش چھُ سُہ ٹھیٖک یُس سون دیٖن وَنان چھُ۔ سٲنۍ شخصیت چھُ دیٖن بَناوان۔ یہِ سورُے اَسہِ چھُ، سُہ چھُ اَسہِ دیٖن بَناوان۔ ییٚمہِ ساتہٕ دیٖنٕے نیوٗکھ، تَمہِ ساتہٕ چھُ عمر سعد ہیوٗ بَنان، تَمہِ ساتہٕ چھُ یزیٖد ہیوٗ بَنان، تَمہِ ساتہٕ چھُ عبید اللہ ابن زیاد ہیوٗ بَنان، الا ماشاء اللہ۔ کیٛازِ؟ أمِس نہ چھُ زُو میون ضوٚرَتھ، کیٛازِ أمِس چھِ پَتہ بہٕ ہٮ۪کہٕ نہٕ أمِس زُو نِتھ کِہیٖنۍ۔ نہ چھِ أمِس میٲنۍ خزانہٕ ضوٚرَتھ، نہ چھِ أمِس میانہِ رۄپیہِ ضوٚرَتھ، نہ چھُ أمِس میون مُلک ضوٚرَتھ۔ أمِس چھُ سُہ ضوٚرَتھ ییٚمہِ سۭتۍ یہِ اِنسان چھُ۔ مثلاً بعضی چھِ یِتھ کٔنۍ لیکھان کہِ سخت تریٖن دُشمن ہسا چھُ اِنسانس جہل، نادٲنی۔ کیٛازِ؟ اگر تُہۍ دیٖن ترٛٲوُن یوکُن، ہو، دیٖنُک بحث کرو نہٕ أسۍ، دُنیٲوی طریٖقس منٛز کرو بحث، أسۍ چھِ ہٮ۪کان یہِ وٕچھِتھ، کیٛازِ علم چھُ ترقی اِنسانس دِوان۔ علم چھُ پیش رفت اِنسانس کرناوان۔ علم چھُ أمِس تاران فِکرِ ٹھیٖک کیٛاہ گوٚو تہٕ غلط کیٛاہ گوٚو۔ ییٚلہِ یہِ جٲہِل روٗد، ییٚلہِ یہِ گُمراہ روٗد، ییٚلہِ یہِ بے علم روٗد، أمِس ترن نہٕ یِم چیٖز فِکرِ کِہیٖنۍ۔ مگر یہِ علم کتھ حدس تام واتنایہِ أمِس؟ چوٗنٛکہِ یہِ علم چھُ یتھ میٹیریلسٹک ورلڈس خٲطرٕ۔ یہِ علم چھُ أمِس اوٚتُے تام محدوٗد تھاوان۔ یعنی یہِ ژےٚ یتھ دُنیاہس منٛز زندگی خٲطرٕ دِموے ژےٚ أسۍ، کینٛہہ چیٖز گٔے ٹھیٖک، کینٛہہ چیٖز گٔے غلط۔ امیُک فٲیدٕ، حالانکہ یہِ چھُ بدل اکھ بحث اکھ کہِ امیُک فٲیدٕ چھا ژےٚ واتان، بیٚیِس چھا واتان، کٔمِس چھا واتان۔ وۄنۍ أسۍ دیٖنی تناظرس منٛز بحث چھِ کران أتھۍ جہالتس پٮ۪ٹھ۔ أسۍ چھِ گۄڈٕنیتھٕے وَنان، ییٚمہِ ساتہٕ خۄداوندِ مُتعال سانہِ خلقتُک بحث چھُ کران، خۄداے چھُ فرماوان، مےٚ دِژ آدمس برتری۔ مےٚ ووٚن ملٲیکن، أمِس کٔرِو سجدٕ۔ مےٚ دیُت ڈنڈوٗرٕ پوٗرٕ کایناتس، مےٚ چھُ بناوُن خلیفہٕ۔ أمِس کیٛاہ چھُ ہُمو نِش؟ أمِس کیٛاہ چھُ ہُمو نِش ژوٚر؟ یہِ بنیو افضل۔ أمِس کیٛاہ چھُ؟ اسہِ سا دیُت آدمس علم اسمان ہُنٛد کُلہا، سارنٕے۔ یعنی أمِس تہٕ باقین مخلوقاتن یۄس فرق چھِ، آدم چھُ عٲلِم۔ علم آدم الاسماء كلها۔ اسہِ دیُت علم آدمس، حقیقتن ہُنٛد، اسرارن ہُنٛد، تمام کائناتُک سورُے علم دیُت أمِس۔ یہِ بنیو آدمس افضلیت۔ علماء چھِ ونان، چونکہ دین چھُ ونان، علم چھُ فضیلت دِوان، علم چھُ یِم حجاب تُلان تھوٚد، لذا علم چھُ دوس۔ اگر نہٕ أمِس یہِ آسہِ ہا، یہِ آسہِ ہا پس مقامُک، لذا جہالت چھُ دشمن۔ جہالت چھِ دشمن انسانس۔ یِتھے کٔنۍ چھِ مختلف بحث گژھان۔ تہٕ یِتھ کٔنۍ عرض کوٚرُم کہِ أمِس شیطانس چھُ اکھ، یعنی ہتھیارا اکھ یا اکھ شکلا اکھ، یہِ نفسِ امارہ۔ تہٕ انبیاء کرام چھِ اتھ نفسِ امارس کنٹرول کرنٕکۍ نسخہٕ اسہِ دِوان۔ یُس أنٛدرٕ یِم بدی چھِ، ییٚمہِ سۭتۍ یہِ نفس سرکش چھُ کران، یِم ختم کرنٕکۍ نسخہٕ چھِ اسہِ دِوان۔ کہِ تُہۍ کیٛاہ کٔرِو، یہِ کِتھ کٔنۍ گژھیو تۄہہِ مہار۔ تہٕ یُس تُہۍ اتھ منٛز کوٗشِش کٔرِو، یہِ چھُ جہادِ اکبر، یہِ چھُنہٕ جہادِ اصغر کینٛہہ، بلکہِ اتھ چھِ ثواب تہِ واریاہ۔ بیٛاکھ اکھ چیٖز یُس چھُ، جہادس خٲطرٕ گژھِ سامان آسُن، سلاح گژھِ آسُن۔ ییٚلہِ انسان جہاد کرِ، پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم دی حکم کہِ دشمن ہسا آو، نیٖرِو سا جہاد کرنہِ۔ خب، دشمنس کیٛاہ ہتھیار چھُ؟ بہٕ گژھٕ تَمچی تیٲری کٔرِتھ یورٕ تہِ نیرُن۔ سُہ یِم اورٕ توپہٕ ہٮ۪تھ، بہٕ نیرَس یورٕ شمشیر ہٮ۪تھ۔ تَمیُک مُقدر چھُ یی کہِ مےٚ نیرَن 2 مِنَٹ یا 3 مِنَٹ، 3 مِنٹہِ علاوٕ ہٮ۪کہٕ نہٕ بہٕ ٹِکِتھ تَتہِ کینٛہہ۔ سُہ آسہِ اکھ ہتھیار ہٮ۪تھ، مےٚ آسہِ تَمہِ کھۄتہٕ واریاہ کم۔ أسۍ چھِ وٕچھان، ییٚمہِ ساتہٕ دۄن مُلکن جنگ چھُ گژھان، ہتھیارن ہٕنٛز اکھ بٔڑ اکھ کمپٹشن چھِ لگان دۄشوٕنی مُلکن، کہِ اسہِ ہسا چھُ جنگ أمِس سۭتۍ کرُن، أمِس چھِ یِم ہتھیار، اسہِ تہِ چھِ تِمے ہتھیار تیار کرٕنۍ۔ تہٕ یِمن ہتھیار چٮ۪ن فیکٹرین منٛز چھِ شفٹ وایز لگان کامہِ۔ لُکھ چھِ لگان، مٔزوٗر چھِ لگان، مٲہِر چھِ لگان، یِم چھِ ہتھیار بناوان کہِ ہسا اسہِ چھُ ہُمہِ مُلکٕکۍ لُکھ وۄنۍ یا ہُمہِ مُلکٕچ لشکر ختم کرٕنۍ۔ یہِ ہتھیار چھُ، یعنی ظٲہری دُشمن یُس اسہِ چھُ، یُس اسہِ نیٚبرٕ دُشمن چھُ، تٔمِس خٲطرٕ چھُ اسہِ ہتھیار واریاہ۔ اما یُس اسہِ أنٛدرٕ دُشمن چھُ، تٔمِس خٲطرٕ کُس ہتھیار چھُ؟ یہِ نہ مَرِ شمشیرِ سۭتۍ، نہ مَرِ یہِ کلیشنکوف سۭتۍ، نہ مَرِ یہِ زہرٕ سۭتۍ، نہ مَرِ کُنہِ بایولوجیکل کُنہِ ہتھیارٕ سۭتۍ۔ یہِ کِتھ کٔنۍ مَرِ؟ أمِس کُس چیٖزا چھُ کہِ أسۍ گژھو سُہ ہتھیار ہٮ۪تھ أمِس نِش کہِ یہِ کَرون أسۍ سرکوٗب؟ اَمہِ برونٛٹھ تہِ چھُم عرض کوٚرمُت کہِ یِم دُعا تہٕ یِم زیارت چھِ، اگر أسۍ اَتھ پٮ۪ٹھ سَنو نا، یِم چھِنہٕ اَسہِ فقط اَمہِ موٗجوٗب کہِ ثواب میلنُک، قطعاً۔ یہِ چھُ اَسہِ یِتھ کٔنۍ کُل یُس نِصاب چھُ سانہِ دیٖنُک، سُہ چھُ ہدایت کران۔ نۄم چھِ الگ الگ کِتابہٕ، مقصد چھُ یِہُنٛد تہِ سۄے ہدایت کرُن۔ یُس قرآن چھُ ونان، بہٕ ہسا چھُس ہدایت متقیٖنن خٲطرٕ، دُعا ائمن ہٕنٛدۍ، زیارت ائمن ہٕنٛدۍ، مناجات ائمہ اطہارن ہٕنٛدۍ یا پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدۍ، یِم تہِ چھِ یِمے ہدایت۔ وۄنۍ چھِ اَسہِ اَڑٮ۪ن عادت گوٚمُت بدل پٲٹھۍ۔ مثلاً أسۍ چھِ وۄنۍ آز چھُ، أسۍ ہسا کرو دُعایہِ کُمیل۔ خب، کیازِ کرو؟ چونکہ دُعایہِ کُمیل ہسا چھُ شبِ جمعہ وٲرِد گوٚمُت۔ شبِ جمعہ ہسا چھِ سٲری، أسۍ تہِ پرو دُعایہِ کُمیل۔ خب، دُعایہِ کُمیل پرکھ گژھی کیٛاہ؟ پرکھ ہے تہٕ پرکھ کیٛاہ؟ اتھ منٛز کیٛاہ چھُ تیُتھ یُس ژےٚ بکار، کتہِ نس یی بکار؟ اگر أسۍ یِہوٚے چیٖز نِمو، ژےٚ چھُے دُشمن، آیا دُعایہِ کُمیل بچایی ژےٚ دُشمن نِش؟ یا دُعایہِ کُمیلس منٛز چھا کانٛہہ نُسخہ کانٛہہ، ییٚمہِ سۭتۍ سُہ دُشمن ژےٚ دپی، ییٚمہِ نُسخہٕ سۭتۍ یہِ کر اپناو سا تہٕ ژٕ ہٮ۪کان دُشمن پنُن ناکام کٔرِتھ؟ چاہے نیٚبرِم دُشمن تہٕ خصوٗصاً أنٛدرِم دُشمن یُس چھُے، دُعایہِ کُمیل ہیٚکی ژےٚ مٹٲیِتھ۔ ہُہ کۭتیو پوٚر دُعایہِ کُمیل، پتہٕ کیٛاہ گوٚو؟ کۭتیاہ چھِ پران دُعایہِ کُمیل، پتہٕ کیٛاہ چھُ گژھان؟ ییٖتِس کالس نہٕ یہِ انسانس فکرِ ترِ، یہِ دُعا یُس امیر المؤمنین علیہ الصلوۃ والسلام ودان ودان پران چھُ، یہِ چھُ کیٛاہ بالآخرہ؟ یہِ کتھ دٲدِس میٲنِس درمان کرِ، یہِ کتھ دٲدِس میٲنِس دوا کرِ؟ آیت اللہ جوادی آملی أتھۍ درسس منٛز فرماوان، دپان، یُس یہِ جہاد اکبرُک ہتھیار چھُ، سُہ چھُ امیر المومنین ونان دعایہِ کمیلس منٛز کہِ ژےٚ یُس بوٚڑ دُشمن چھی، تٔمِس ختم کرنہٕ خٲطرٕ، تٔمِس پٮ۪ٹھ کامیاب گژھنہٕ خٲطرٕ، سُہ دُشمن نابوٗد کرنہٕ خٲطرٕ یُس ژےٚ ہتھیار چھُے، سُہ چھُے امیر المومنین ونان دعایہِ کمیلس۔ ژھٲنٛڈۍ تو کتہِ چھُ؟ أسۍ چھِ پران، ژھٲنٛڈۍ تو کتہِ چھُ؟ چوٗنٛکہِ ہُہ بحث چھُنہٕ سٲنِس ذہنس منٛز کہِ اَسہِ چھُ دُشمن کانٛہہ، لہذا أسۍ وٕچھو نہٕ دعایہِ کمیلس تِتھ کٔنۍ کِہیٖنۍ۔ انشاءاللہ ٲسِو تُہۍ دعایہِ کمیل ٲسِو تُہۍ پرٲنی۔ اتھ منٛز چھُ اکھ جملہٕ اکھ، وسلاحہ البکاء۔ ییٚلہِ چھِنہ ونان، مےٚ چھُنہٕ کِہیٖنۍ، مےٚ چھُنہٕ راس المال کِہیٖنۍ، بہٕ چھُس ژھوٚرُے فقیٖرا، فقط چھُ تٔمۍ سُنٛد سلاح کیٛاہ؟ اوٚش۔ اوٚش۔ یہِ دَدِ مَتہِ دِلہٕ منٛزٕ یہِ آہ نیرٕنۍ، یہِ چھُ خطرناک تریٖن ہتھیار۔ تُہۍ گٔژھِو پٔرِو سیٖرتِ پیغمبر، پٔرِو سیٖرتِ انبیاء کرام، پٔرِو، خۄدا یژھنو یِمن زیارتن گژھُن وٕچھُن۔ تتہِ وٕچھِو تُہۍ، تتہِ چھِ یِم جایہِ بعضی جایہِ موٗجوٗد۔ حالانکہ قطعی نظر is in کہِ تٲریٖخی لحاظ چھا وۄنۍ یہِ صحیح نہ چھا تمہِ نِش، مگر اکھ چیٖز چھُ اَسہِ نِش تام، مثلاً ییٚمہِ ساتہٕ أسۍ مسجدِ کوفس منٛز اژان چھِ، تتہِ چھِ ونان، یہِ ہسا گوٚو محراب۔ یہِ کُس سا محراب گوٚو؟ ییٚتہِ نس اوس امیر المومنین راتس نٮ۪مازٕ پران۔ مانو أسۍ یہِ محراب نسا اوس نہٕ، سُہ اوس یہِ نہٕ ییٚتہِ نس، سُہ تہِ نس اوس، مگر اکھ چیٖز چھُ اتہِ نس یہِ عکس گژھان کہِ یہِ عظیٖم شخص اوس رٲتۍ ہٕنٛدِس أکِس پچھس منٛز مثلِ أکِس تٔمِس انسان سٕنٛدۍ پٲٹھۍ، ییٚمِس زہرٕ لد سۄرپھن ٹۄپھ دِژمٕژ آسہِ تہٕ سُہ آسہِ ژھٹھ ژھٹھ کران، تِتھے کٔنۍ اوس یہِ عظیٖم شخص ییٚتہِ نس ژھٹھ ژھٹھ کران۔ نعوذ باللہ، دود اوس سُہ، کینٛہہ دٔلیٖل ٲس سُہ نہ۔ اوس کیٛاہ کران، کیٛازِ اوس ودان؟ یِہوٚے علاج اوس کران، پنُن پان اوس رلاوان خۄدایس سۭتۍ، خۄداے سٕنٛز ذِکِر اوس کران، اوٚش اوس ہاران، ودان اوس۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم متعلق چھِ فرماوان، پیغمبر ٲسۍ ترٛاوان پیشٲنی نازنیٖن ژھرے میٚژِ پٮ۪ٹھ، پتہٕ ٲسۍ ودان۔ پتہٕ ٲس، اگر نہٕ اشتباہ گژھٮ۪م، شاید اُمہِ سلمہ، سۄ ٲس بوزان۔ ییٚلہِ یہِ ودُن، گرا سجدس پٮ۪ٹھ، گرا بِہِتھ، پتہٕ ٲسۍ تُلان اتھٕ زٕ تھوٚد۔ دَپان ٲسۍ، "پروردگارا، أکِس أچھ ٹیٖنٹِس ترٛٲوزٮ۪م نہٕ پانَس کُن۔" یہِ ؤنِتھ ٲسۍ پیغمبر ودان، یہِ اُمہِ سلمہ چھِ وَنان، مےٚ لٔگۍ ہِکۍ ودان ودان۔ مےٚ دوٚپمَس، عرض کوٚرمَس، "یا رسول اللہ، یہِ چھُو تُہۍ وَنان، واے بہٕ سٲنِس حالَس، أسۍ کوٚت گژھو؟" یعنی اگر پننِس پانَس کہِ أتھۍ نفسَس پٮ۪ٹھ۔ پروردگارا، مےٚ ترٛٲوزِ نہٕ پننِس پانَس طرفت عینن ابدا، أکِس أچھ نہٕ۔ یہِ نفس چھُ واریاہ خطرناک دُشمن۔ پیغمبر تہِ چھُ کھۄژان کہِ اگر خۄدایَن بہٕ ترٛووُس، کار مۄکلیو۔ أسۍ چھِنہٕ خۄدایَن رٔٹمٕتی۔ أسۍ چھِنہٕ خۄدایَن رٔٹمٕتی کہِ أسۍ ترٛاوو۔ پتہٕ کیٛاہ اوس کران یا امیر المومنین یا امام سجاد علیہ الصلوۃ والسلام؟ کران کیٛاہ ٲسۍ؟ أمِس دُشمنس ٲسۍ ختم کران۔ کَمہِ سۭتۍ؟ بُکا۔ یِم نمازِ شب پران چھِ، خۄدا دِیِن اَسہِ سارنٕے توفیٖق یہِ نماز شب پرنس۔ یِم نماز شب پران چھِ، تِمن آسہِ پتہ کہِ ییٚمہِ ساتہٕ اِنسان تتھ رٲژ ہٕنٛزِ تتھ وقتس منٛز وۄتھان چھُ، ژھۄپہٕ چھِ آسان پرٛٮ۪تھ طرفہٕ۔ پتہٕ یہِ کُنُے زوٚنُے آسہِ بِہِتھ جاے نمازِ پٮ۪ٹھ، پتہٕ چھُ ہیٚرِ خۄدا بنٛد چھُ یہِ۔ مگر امہِ خٲطرٕ کیٛاہ چھُ؟ دوٚدمُت دِل۔ اوٚش وَسہِ نہٕ تیٖتِس کالس، ییٖتِس کالس نہٕ دِل دوٚدمُت آسہِ۔ أمِس گژھن یِم ہمہٕ غم دِلس منٛز آسٕنۍ، یِمو گژھِ نار آسُن دیُتمُت۔ ییٚلہِ سُہ نار أنٛدرٕ آسہِ لوٚگمُت، تیٚلہِ وَسہِ اوٚش پتہٕ پانَے۔ نتہٕ اگر دِل یِہوٚے مثلِ کٕنیٛا ہِش اوسُس، سُہ چھُ نٮ۪مازِ شب پٔرۍتن، سُہ حرمس منٛز پٔرۍتن، یہِ چھِ کتھا۔ گۄڈٕ گژھِ احساس آسُن، یِم غم گژھن أمِس آسٕنۍ کہِ پروردگارا، بہٕ چھُس ترٛوومُت، مےٚ چھُنہٕ کٕہٕنۍ۔ وۄنۍ چھُس آمُت ژےٚ نِش، مےٚ چھُ باسان بہٕ چھُس پرٛٮ۪تھ کُنہِ جایہِ یِوان، مےٚ چھُ أمۍ نفسن نال ووٚنمُت، مےٚ چھِ أمۍ ۂٹِس تھپھ ترٛٲومٕژ۔ بہٕ چھُس دپان ییٚلہِ بہٕ پگاہ ژےٚ برونٛٹھ کنہِ یِمہٕ، بہٕ کُس بُتھ ہٮ۪تھ یِمہٕ؟ انسانس چھُنہ، ییٚلہِ انسانس غم گژھِ، دُکھ گژھِ پننہِ جایہِ ہُنٛد، پتہٕ چھُ دِل دزان، پتہٕ چھُ اوٚش وسان۔ واریاہ، امہِ برونٛٹھ تہِ چھُم عرض کوٚرمُت، واریاہ چھِ یِوان وننہٕ، أسۍ حظ چھِ نٮ۪مازِ شب پران، کُس دُعا پرو، کیٛاہ کرو؟ مےٚ چھُ مٔنٛزۍ باسان عجیٖب غریٖبی کہِ ییٚمِس نہٕ عربی تگان پرُن چھُ تہٕ ییٚمِس نہٕ عربی سمجھ یِوان چھُ، سُہ چھُ پنُن زحمت، پنُن وقت دِوان سُہ چیٖز یاد کرنہٕ خٲطرٕ، ییٚمِس نہٕ سُہ اصلاً فِکرِ تران چھُ کِہیٖنۍ۔ ییٚلہِ نہٕ تٔمِس توٚر فِکرِ، سُہ کیٛاہ ہیٚکہِ بٲیِتھ؟ بہٕ چھُس ہمیشہِ تِمن ونان، اصل چھُ، خۄدا دِیٖنو توفیٖق، یِم دُعا یِم ائمہ اطہارو پانہٕ ؤنۍمٕتۍ چھِ، خۄدا دِیِن پرٛٮ۪تھ أکِس توفیٖق یِم چیٖز پرنس۔ یِم چھِ واریاہ بُلند چیٖز۔ مگر وۄنۍ چھُکھ ژٕ، نہ چھُے ژےٚ عربی تگان، نہ چھُے ژےٚ قرآن پوٚرمُت، نہ چھُے ژےٚ قرآن پرُن تگان، یا نہ چھُے ژےٚ یِم دُعا تگان۔ وۄنۍ اگر ژٕ پنُن پان گالکھ یِمے دُعا یاد کرنس، یا گژھ تٔمِس نِش ییٚمِس یہِ، یُس اہلِ دِل آسہِ، ییٚمِس دِل پنُن دوٚدمُت آسہِ، دپُس مےٚ تار فِکرِ، مثلاً دعایہِ ابو حمزہ صومالی پرہا بہٕ سحرس، مےٚ تار فِکرِ امام سجاد کیٛاہ چھُ اتھ منٛز، کیٛاہ ونان۔ سُہ ییٚلہِ ژےٚ فِکرِ تاری، خب، تیٚلہِ گوٚو بدل کتھ۔ اگر ژےٚ کانٛہہ تیُتھ نفرا بنی، اگر نہٕ، گژھ بیٚہہ جاے نماز پٮ۪ٹھ، خۄدایس وَن میانہِ دِلُک حال، پنُن پان، زن چھِ زٕ دوس کتھ کران۔ اگر ژےٚ مُشکِل چھُے آمُت، اگر ژےٚ غم چھُے، اگر ژےٚ مُصیٖبت چھُے، گژھ باوُس۔ ژٕ چھُکھ تِتھ کٔنۍ گژھان، یِہوٚے زن چھُ گوکھ تہٕ درٛاکھ۔ یعنی نماز شب لوگُتھ پرُن، ژےٚ چھُے جلدی آسان ذہنس منٛز یِم 11 رکٲژ کِتھ کٔنۍ مۄکلن۔ خب، یہِ چھُنہٕ نماز شبُک طریٖقہٕ۔ نماز شب چھُ اکھ واریاہ تھوٚد اکھ چیٖز، دۄن دوستن، عاشق و معشوق آسان۔ نماز شب چھِنہٕ عام پران۔ وۄنۍ اگر عام پران چھِ، تِمن چھُنہٕ فٲیدَے یِوان۔ نماز شبس چھُ آسان فلسفے الگ۔ اتہِ نس چھُ اکھ گۄناہ گار بندٕ پننِس تٔمِس خۄدایس برونٛٹھ کنہِ زانوِ ادب تہہ کٔرِتھ بیٚہوان، ییٚمِس پٮ۪ٹھ یقیٖن چھُس یہِ بخشہِ مےٚ سٲری گۄناہ۔ پتہٕ چھُ اکہِ اکہِ گۄناہن اقرار کران، بالکل وٲیِتھ بٲیِتھ چھُس ترٛاوان، پروردگارا، بہٕ چھُس زانان ژےٚ وُچھتھس بہٕ فلٲنۍ گۄناہ کران، مےٚ چھِ پتہ، ژےٚ چھے پتہ بہٕ چھُس گۄناہ گار، مگر بہٕ ونے پننہِ زبٲنۍ مےٚ کیٛاہ کوٚر۔ پتہٕ چھُ اقرار کران، پتہٕ چھُ نٲدِم گژھان، پشیمان گژھان، پتہٕ چھُ تُلان اتھٕ زٕ تھوٚد، دپان چھُ، پروردگارا، وۄنۍ کوٚت گژھٕ؟ اقرار کوٚرُم گۄناہن ہُنٛد، بخشن وول چھُکھ ژٕے، وۄنۍ کوٚت؟ خۄدایس چھُ پسند کھسان، دپان، أمۍ کوٚر اقرار، ترٛٲوُن یَلہٕ۔ نتہٕ دور لاگٕنۍ 11 رکٲژن ہٕنٛز نٮ۪ماز، یہِ چھُ اکھ چیٖز۔ یہِ چھُ سُہ وقت ییٚمہِ ساتہٕ انسان اتھ دُشمنس ختم ہیٚکہِ کٔرِتھ۔ وَدِ امہِ دَدِ مَتہِ دِلہٕ، خۄدا تہِ دِیَس توفیٖق، یہِ دُشمن ہیٚکہِ سُہ، أمِس دُشمنس پٮ۪ٹھ ہیٚکہِ سُہ کامیاب گٔژھِتھ۔ ییٚمہِ ساتہٕ أسۍ جہاد کرنہِ نیران چھِ، یا چھِ أسۍ کامیاب گژھان، یا چھِ شہیٖد گژھان، یا چھِ اسیٖر گژھان۔ ییٚلہِ أسۍ کٲنٛسہِ سۭتۍ جنگ کرو، یا ماروکھ أسۍ تِم تہٕ زینو، یا مارن تِم اَسہِ تہٕ تِم زینن۔ چوٗنٛکہِ یہِ چھُ مُقدس اکھ چیٖز، لہذا چھِ أسۍ وَنان، أسۍ چھِنہٕ مران کینٛہہ، أسۍ چھِ گژھان شہیٖد۔ یا کرن تِم اَسہِ پٮ۪ٹھ غلبہٕ، اَسہِ کرن اسیٖر۔ خۄدا رٔچھِن، یہِ دُشمن کرِ اَسہِ اسیٖر۔ یہِ تھایہِ نہٕ کٕہٕنۍ تہِ آبرو۔ مےٚ چھو تۄہہِ اَکہِ لَٹہِ ییٚتہِ ؤنمٕژ سۄ أکِس عٲبِد سٕنٛز داستان، یُس تَتھ پنٛنِس مُلکَس منٛز اوس یِوان ماننہٕ، أمِس ہیوٗ پرہیزگار، أمِس ہیوٗ عبادت گُزار چھُنہٕ کٕہٕنۍ، بلکہِ تمام لۄکٕٹۍ بٔڑۍ یِم تٔمِس دیٖنٕکۍ ٲسۍ، یِم تٔمۍ سٕنٛدِ دیٖنٕکۍ ٲسۍ نہٕ، تِم ٲسۍ یِوان تور، تَتہِ ٲسۍ بٮ۪مارَن تھاوان، تٔمۍ سٕنٛدِ عبادت تہٕ پھۄکہٕ سۭتۍ ٲسۍ تِم بٮ۪مار، تِمن اوس شفا میلان، کۄس تہِ بٮ۪مٲرۍ آسہِ۔ أمِس اوس آبروٗ، أمِس اوس عزت پرٛٮ۪تھ کُنہِ جایہِ، چوٗنٛکہِ یہِ اوس خۄداے سُنٛد بنٛدٕ۔ لہذا اوس چرچا تہِ أمۍ سُنٛد سارنٕے جاین، لہذا ٲسۍ سٲری تہِ أمِس مانان۔ سٲری ٲسۍ گژھان، ییٚمِس تہِ کٲنٛسہِ حاجت آسہِ ہا، ییٚمِس تہِ کٲنٛسہِ بٮ۪مار آسہِ ہا، سُہ اوس گژھان ترٛاوان أمِس اَتہِ۔ یہِ اوس تِمن راتس پران اوس، خۄدایس سۭتۍ پنٕنۍ راز و نیاز اوس کران، یا بعضی یِتھ کٔنۍ فنان، یِم اہلِ دِل چھِ وَنان، دَپان چھِ، أسۍ چھِنہٕ منٛگان، اَسہِ چھَنہٕ پَتہ خۄدایَس کیٛاہ چھُ منٛگُن، نہ چھِ اَسہِ پَتہ کہِ کَمہِ دُعا کہِ پھۄکہٕ سۭتۍ گژھِ یہِ ٹھیٖک، اَسہِ چھَنہٕ یہِ پَتہ۔ پَتہٕ چھِ تِمَن وَنان، دَپان چھِ، خوٗب، تُہٕنٛدیو پھۄکو سۭتۍ چھِ گژھان یِم ٹھیٖک، یِم کِتھ کٔنۍ گژھان؟ دَپان، أسۍ چھِ گژھان خۄدایَس، دَپان چھِ، خۄدایا، یہِ نفر آو، أمِس چھِ خبر کیٛاہ اَسہِ نِش، أمِس چھِ خبر کیٛاہ سون ذہنَس منٛز، یا أمِس چھُ باسان، یہِ چھُ خبر کُس۔ ژےٚ چھے پَتہ بہٕ کُس چھُس، مگر مےٚ رٔچھِ زِ آبروٗ، عزت میون۔ خۄداے چھُ تٔمِس ٹھیٖک کران۔ کہِ خۄداے چھُنہٕ یَژھان میٲنِس بنٛدٕ سُنٛد عزت گژھِ پامال گژھُن کینٛہہ۔ وۄنۍ یُس خۄدایَس سۭتۍ آسہِ، یُس خۄداے سٕنٛدِ وَتہِ پٮ۪ٹھ آسہِ، تٔمِس چھُ دۄہ کھۄتہٕ دۄہ، دۄہ کھۄتہٕ دۄہ عزت تہِ دِوان۔ یِتھَے کٔنۍ اوس یہِ تہِ، یِتھَے کٔنۍ اوس یہِ تہِ۔ شیطانن کوٚر پنُن کارگر تریٖن ہتھیار، یُس تٔمِس واریاہ کم لُکن پٮ۪ٹھ ناکام گژھان چھُ، سُہ اوٚنُن بروے کار، یہِ کوٚرُن ذبح تٔتھۍ سۭتۍ۔ سُہ کیٛاہ گوٚو؟ نفسِ امار، یِہوٚے أنٛدرِم۔ یہِ تُلنس تھوٚد، پادشاہن أنۍ کوٗر پنٕنۍ، سۄ ٲس بٮ۪مار، سۄ ترٲوٕن أمِس گرِ۔ دوٚپنس، یہِ گٔے یِتھ کٔنۍ ییٚتہِ معموٗل چھُ، راتس چھِ ییٚتہِ بٮ۪مار روزان، صُبحن ییٖزن تہٕ نیٖزن۔ أمۍ شیطانن کیٛاہ کوٚر؟ مےٚ چھُ اَمہِ برونٛٹھ تہِ عرض کوٚرمُت، شیطان چھُنہٕ تھپھ تُلان، تھپھ کران تہٕ گۄناہ کرناوان۔ شیطان چھُ گۄناہس بناوان خوٗبصوٗرت۔ شیطان چھُ اِنسانس تِتھ کٔنۍ پیش کران یہِ کٲم، اِنسان دَپان، ییٚمہِ سۭتۍ گژھِ نہٕ کِہیٖنۍ۔ اوٚنُن، خطوٗر کوٚرنس أنٛدرٕ، اَتھ نفسِ امارس دیُتنس، چوٗنٛکہِ اوس زِندٕ، اوس وُنہِ، سۄ کٲم ٲسٕن نہٕ تیٖژاہ وُنہِ پننِس پانس پٮ۪ٹھ کٔرمٕژ کِہیٖنۍ۔ خوب، گوٚو أمِس کورِ سۭتۍ کوٚرُن گۄناہ۔ ییٚمہِ ساتہٕ گۄناہ کوٚرُن، پیوٚو پایَس کہِ غلط گوٚو، کوٗر چھِ پادشاہ سٕنٛز، یہِ ترٛایہِ نہٕ مےٚ کینٛہہ۔ أمۍ شیطانن ووٚنُس، ییٚمۍ ووٚن، قرآن ووٚن اَمہِ کہِ، "لَأُغْوِيَنَّهُمْ"، بہٕ کَرَکھ یِم اغوا۔ دوٚپنَس، خوب، وۄنۍ کیٛاہ کَرَکھ، پھَسیوکھ، بہتر چھُ مٲرِتھٕے ژھٕنٕنۍ۔ ہُمِس وَن، دَپُس، سۄ گٔے ٹھیٖک، سۄ درٛاے۔ مٲرِتھ ژھٕنٕنۍ، دفن تہِ کَتِنَس کَرٮ۪س؟ سۄ کٔرٕن پننہِ اَتھ جاے نماز تَلہٕ کَنہِ، پٮ۪ٹھٕ ترٛٲوٕن جاے نماز۔ چھُ تَتھ پٮ۪ٹھ نماز پَران، لُکَن دُعا۔ صُبحن آیہِ ہُم، دوٚپہَس، کوٗر، دوٚپنَکھ، سۄ گٔے ٹھیٖک، سۄ درٛاے، مےٚ چھَنہٕ پَتہ کینٛہہ۔ چوٗنٛکہِ بروسہٕ اوسُکھ أمِس پٮ۪ٹھ، آبروٗ أمِس اوس، عزت اوسُس، لُکَن منٛز اَکھ جاے ٲسٕس، مقام اوسُس۔ تِم درٛاے جنٛگلَس ژھانٛڈنہِ۔ اَسے کوٗرا ترٛٲو روتلہِ، یہِ کوٚت گٔے؟ یِہوٚے دُشمَن، "إِنَّهُ لَكُمْ عَدُوٌّ مُبِينٌ"، یہِ آو تِمَن، دوٚپنَکھ، یہِ چھُو اَپُز وَنان۔ تُہۍ گٔژھِو، ییٚتنَس أمِس یہِ جاے نماز چھِ، یہِ تُلِو تھوٚد۔ أمۍ کوٚروٕ راتھ تٔمِس سۭتۍ گۄناہ، سۄ مٲرٕن، سۄ کَرنو دفن أتی۔ اکھ لحظہٕ، أکِس لحظس ترٛووُن پنُن پان، "إِلَٰهِي لَا تَكِلْنِي إِلَىٰ نَفْسِي طَرْفَةَ عَيْنٍ أَبَدًا"۔ پیغمبر دپان، خۄدایا، مےٚ ترٛٲوزِ نہٕ پننِس پٮ۪ٹھ کینٛہہ، سٲنۍ چھنہٕ کتھٕے۔ أمۍ کوٚر یہِ اسیٖر، سورُے کینٛہہ نیوٗنس، عزت وولنس، آبروٗ نیوٗنس، عبادت یۄس وُنیُک تام کٔرمٕژ ٲس، سۄ کٔرنس ختم، بے آبروٗ ژھُنُن کٔرِتھ۔ بیٚیہِ ییٚلہِ پگاہ جہنمس نِنس، تَمہِ ساتہٕ وَنہِ یہِ أمِس، "ژےٚ کوٚرتھس؟" یہِ دَپٮ۪س، "کر ملامت پانس، مےٚ کیٛاہ آیوسے برونٛٹھ کَنہِ؟" ییٖتِس کالس یہِ نفسِ امارہ روزِ، اِنسان چھُنہٕ کُنہِ ڈنجہِ روزان کِہیٖنۍ۔ اِنسان چھُ بڑٮ۪ن بڑٮ۪ن چیٖزن اِنکار کران۔ یِم انبیاء آے، یِمو معجزات ہٲے، یِمو پننیو بیانو سۭتۍ پننہِ حقانیتٕچ دلیٖل دِژ، تِمن برونٛٹھ کنہِ ؤتھۍ نا لُکھ، دوٚپکھ، "أسۍ تہِ چھِ پیغمبر۔" تِمن برونٛٹھ کنہِ ؤتھۍ نا لُکھ، دوٚپکھ، "تُہۍ چھِو اَپُز وَنان۔" تِمن برونٛٹھ کنہِ ؤتھۍ نا لُکھ، یِمو دوٚپ، دوٚپکھ، "نہ، یِمن چھُ سحر، یِمن چھُ جادوٗ۔" تِم ٲسۍ نہٕ تِمن پیغمبرن وٕچھان۔ مسلہٕ کیٛاہ اوس؟ أسۍ اگر آز چھِ وۄتھان، اَسہِ ہٮ۪کن ؤنِتھ، بعدِ زمانی ہسا چھُ، اَسہِ کتہِ وٕچھ پیغمبر؟ مگر یِم تَمہِ ساتہٕ ٲسۍ، کیٛاہ تام اوس تِمن منٛز، یُس رسول اکرم صلی اللہ علیہ وآلہ وسلمس برونٛٹھ کنہِ وٕچھِ، تَمہِ پتہٕ تٔمِس سۭتۍ وۄتھِ بیٚہہِ، تَمہِ پتہٕ کرِ تٔمۍ سٕے اِنکار۔ تَمہِ پتہٕ کرِ تٔمۍ سٕے اِنکار۔ خوب، یہِ چھُ ملعوٗن شخص، أمِس چھُ کیٛاہ تام أنٛدرٕ یُس نہٕ أمۍ ٹھیٖک کوٚرمُت چھُ، سُہ چھُ نفسِ امارہ۔ یِتھ کٔنۍ آز سُہ وسیٖم ملعوٗن چھُ ووٚتھمُت، ظٲہرن چھُ مُسلمان، ناو چھُس وسیٖم، پٔتۍ کِنۍ چھُ تھوٚومُت ناو رضوی، یعنی بہٕ چھُسو امام رضا علیہ الصلوۃ والسلام سٕنٛدیو اولادو منٛز۔ مذہب چھُ میون تشیع۔ اَکہِ لٹہِ گوٚو قرآن، یُس پٔتمہِ لٹہِ اکھ فتنہٕ تُلُن، نٔو چھَن کٔڑمٕژ ہِندی پٲٹھۍ اکھ کِتاب اکھ، ناو چھُنس تھوٚومُت محمد۔ خۄدا رٔچھِن، خۄدا رٔچھِن، آسان زبان چھِ اِنسانس دزان اگر تِم الفاظ وَنہِ، تِم بیہوٗدٕ الفاظ چھِنہٕ ؤنۍ۔ پانس چھُ ونان، بہٕ چھُس دیندار، بہٕ چھُس دیندار۔ یورٕ چھُس بیٛاکھ ملعوٗنہ، سُہ تہِ چھُ پانہٕ دعویٰ کران، بہٕ چھُس بیٚیہِ دیٖنُک۔ تِم دیٖنہٕ وٲلۍ چھِ ونان، یہِ چھُنہٕ سانہِ دیٖنُکُے۔ اصل انسان اگر کُنہِ دیٖنس سۭتۍ وابستہٕ آسہِ، تٔمِس چھُ غیرت تہِ آسان۔ دیٖن چھُنہٕ بے غیرت بناوان، دیٖن چھُ غیرت مند بناوان۔ گرچہ اگر مین میڈ تہِ آسہِ، کم سے کم اکھ تعصب دیٖنی چھُ آسان۔ اکھ لفظا یُس مےٚ پننہِ جایہِ باسیو، مثلاً، تِمو غلط الفاظو منٛز باسیو مےٚ ساروی کھۄتہٕ کم، یا أسۍ ہٮ۪کو یِتھ کٔنۍ ؤنِتھ، تِمن ہُنٛد مجموٗع یُس چھُ، سُہ چھُ ملعوٗن ونان یِتھ کٔنۍ کہِ پیغمبرس ہسا گوٚو گُمان بہٕ چھُس پیغمبر، سُہ اوس نہٕ پیغمبر۔ سُہ گوٚو گُمان تٔمِس۔ ییٚلہِ تٔمِس باسیو پننہِ جایہِ، مےٚ چھُ کیٛاہ تام خۄداے سٕنٛز آیت وسان، کیٛاہ تام۔ یہِ بے وقوٗف چھُنہٕ یہِ تہِ سونٛچان کہِ ژٕ ییٚمِس سۭتۍ پکان چھُکھ نا، یِمن ژٕ ونان چھُکھ بہٕ چھُس اولادِ رسوٗل، تٔمِس چھنہٕ کٕہٕنۍ تہِ حیثیت اگر نہٕ رسوٗل سُہ آسہِ۔ ساداتن چھِ ونان یِم چھِ اولادِ، تِمن چھُنہٕ کٕہٕنۍ ونان یِم چھِ اولادِ محمد، تِمن چھِ ونان یِم چھِ اولادِ رسوٗل۔ یہِ چھُ پانس گنٛڈان، بہٕ چھُس سید۔ اصل سید کیٛاہ؟ یہِ چھُنہٕ انسان، یہِ چھُ مرتد۔ چوٗنٛکہِ نفس پنُن چھُس، مقام چھُس ضوٚرتھ، دولت چھس ضوٚرتھ، اسیٖر گوٚو۔ پیغمبرس متعلق چھِ کتاب کڑٕنۍ أمِس، یہِ چھُ پانس زانان، بہٕ چھُس کُس تام سکالر، بہٕ چھُس کُس تام طوٗفانہ۔ پتہٕ چھُ لیکھان کتاب، ہو بندے خدا، ژٕ چھُکھ تاریٖخی واقعہ لیکھان، اتھ تاریٖخی واقعس لیکھ تتہِ کٔنۍ یہِ کمہِ کتابہِ پٮ۪ٹھ تُلُتھ؟ یِم چھِ الف بے امہِ کتابہِ لیکھنٕکۍ۔ ژٕ اوسکھا تتہِ؟ نہ خوب اوسُکھ نہٕ، ژٕ کتہِ چھُکھ انان؟ کِنہٕ وہے ووٚتھُے؟ اگر ژٕ لیکھان چھُکھ، یہِ نسا اوس نہٕ پیغمبر، خوب دِ کُنہِ کتابہِ منٛز ثٲبت کٔرِتھ۔ یہِ نسا اوس نہٕ پیغمبر کِہیٖنۍ، أمۍ نسا اوٚن، أمِس اوس پنُن گُمان۔ یِم چھِ تِم کتھٕ، دقیانوسی کتھٕ، یِم ویسٹرن ورلڈن مۄکلایہِ ؤنِتھ۔ أمِس چھُ آز باسان، بہٕ چھُس کیٛاہ تام نوٚو ونان۔ یہِ ووٚنُکھ کر تام؟ گُل زہرو یِم چیٖزو، یہِ ووٚنُکھ کر تام؟ یہِ چھُ جیٖنیس نفر۔ یہِ محمد صلی اللہ علیہ وآلہ وسلم، یہِ نسا اوس نہٕ پیغمبر، البتہ جیٖنیس اوس۔ أمۍ ہسا لیٚچھ تِژھ اکھ کِتاب کہِ یہِ ہیٚکہِ نہٕ عام انسان لیٚکھِتھ کینٛہہ۔ لُکن تہِ ہسا گوٚو گُمان، یہِ چھُ وہے۔ چوٗنٛکہِ لُکن ہٕنٛز سطح نِش اوس سُہ واریاہ تھوٚد۔ یہِ ملعوٗن چھُ آز ونان، تٔمِس دِتُکھ جواب تہِ، تٔمۍ کوٚر پانہٕ تہِ قبوٗل، یہِ چھُ آز ونان سۄے کتھ۔ پتہٕ چھُ پانس ونان، بہٕ چھُس اکھ نوٚو اندیش وول، بہٕ چھُس نوٚو سونٛچن وول۔ کیٛاہ سا اتھ ملعوٗن حکوٗمت منٛز چھُ تٔمِس ضوٚرتھ مقام۔ انسان بے دیٖن تہِ اگر آسہِ، اگر تٔمِس امانت حوالہٕ یی کرنہٕ بحیثیت انسان، تٔمِس چھِ انسٲنیت ونان، امانتس کٔرۍزِ نہٕ خیانت کِہیٖنۍ۔ پتہٕ گوٚو دیٖنو ویٖن، یہِ گوٚو الگ۔ تٔمۍ سٕنٛدۍ گھوٹالا چھِ أتھۍ شیعہ وقف بورڈس خبر کۭتیاہ۔ چوٗنٛکہِ سسٹم چھُ کرپٹ، نظام چھُ ختم، اتھ منٛز کھٔتۍ تِم تِم لُکھ برونٛٹھ کُن یِمو مذہبی ٹیگ لگٲے پانس، أسۍ ہسا چھِ مذہبی کیٛاہ تام، أسۍ ہسا چھِ ہندوازمٕکۍ کم تام۔ ژکہِ چھُنہٕ تِمن پنُن تہِ کٕہٕنۍ مانان، تِمن چھنہٕ پنُن تہِ کانٛہہ تعلیٖما تِژھ۔ آ، ژھوٚٹ اکھ وتھ چھِ مشہوٗر گژھنہٕ خٲطرٕ مخالفت کرٕنۍ۔ پتہٕ چھُ گِرنس اکھ آسان اکھ مقام، یعنی وَسہِ وَسہِ کوٗتاہ وَسہِ۔ کانٛہہ چھُ تیوٗتاہ پتہٕ بۄن وَسان کہِ تٔمِس چھُ پتہٕ لَچھِ گژھان۔ أمِس بیکلس چھِ پتہ زٲرۍ کِنۍ، دۄیو ترٛیٚیو نفرو کوٚر مےٚ أنٛدۍ أنٛدۍ، میون کھوٚت یِمن میٖڈیاہن، بہٕ گوس مشہوٗر، وۄنۍ چھُس بہٕ خبر کیٛاہ۔ کانٛہہ چیٖزا چھُنہٕ ییٚتہِ روزن وول، نہ یِم حکوٗمتَے، نہ یِم نظامٕے۔ دُنیا چھُ پلٹہٕ کھٮ۪وان۔ یُس یہِ گُمان کرِ، بہٕ چھُس آز، مےٚ چھُ سورُے سسٹم، نظام چھُم پانس سۭتۍ، لہذا یہِ بہٕ یژھٕ تہِ گژھِ، یہِ چھُ بیوقوٗف۔ پگاہ بدلی نظام، تمہِ ساتہٕ کیٛاہ کرکھ؟ تہٕ خودِ اگر ژٕ وۄنۍ پانس عٲلِم زانان چھُکھ، ییٚتہِ ییٖتۍ علماء چھِ، گژھ کر تِمن سۭتۍ ڈِبیٹ، دِ ثٲبت کٔرِتھ۔ ییٚلہِ ژےٚ یہِ ثٲبت گژھی، گژھ کر پتہٕ میٖڈیاہس۔ گۄڈٕ گژھ ژٕ تِمن سۭتۍ، یِمن پتہ چھِ، تِمن سۭتۍ کر ژٕ۔ ژےٚ چھُے نا لُکن منٛز ترٛاونہٕ سۭتۍ، اِوٕن ہندوٗ تام گٔے مُخٲلِف، یِم ہیٚنٛدۍ چھِنا، تِم تام گٔے أمِس مُخٲلِف۔ یِمن ہٕنٛز یہِ سِمپیتھی یژھان چھُ رٹٕنۍ، ہمدردی یژھان چھُ رٹٕنۍ، بہٕ ہسا چھُس وۄنۍ یِمن، مثلاً ہندوازمُک بڑٕ قٲیِل، بہٕ چھُس ورلڈ پیٖس چھُس بہٕ یژھان دُنیٲوی سطحس منٛز۔ یہِ چھُ فتنُک گۄڈ، کہِ اسیٖر گوٚو مۄکلیو۔ یہِ کٕنہِ دیٖن تہِ کھۄٹٮ۪ن پونٛسن۔ یِتھ کٔنۍ کٕنُن، گۄڈٕ ووٚنُن قرآنَس منٛز چھِ 47 کِنہٕ 36 آیہِ، یِم ہسا چھِ آمژٕ اَتھ منٛز ترٛاونہٕ، یِم سا اوس نہٕ پیغمبر، بہٕ ہسا لیکھٕ وۄنۍ نوٚو قرآن، یِمو منٛز یِم نیرن، تِم کٔرِو سا چھاپ۔ خۄدایَن وٲجِس لعنت تَمہِ ساتہٕ۔ آز کٔڑٕن وۄنۍ کِتاب۔ تَتھ کرنووُن رسمِ ابتدا أکِس پننِسٕے ہِوِس نفرس اَتھِ۔ سُہ چھُ اَمہِ مذہبُک، اَکہِ مذہبٕچ اکھ شاخہ اکھ۔ سُہ چھُ وَنان تَتھ، بہٕ ہسا چھُس اَتھ زیُٹھ۔ کرنووُن تٔمِس اَتھِ۔ حتیٰ کہِ بہٕ اوسُس بوزان، بعضی چھِ یہِ تہِ وَنان، دَپان چھِ تَتھ مندرَس منٛز چھُ مُسلمانَن منع اَژنَس۔ مےٚ چھُنہٕ اَتھ پٮ۪ٹھ یہِ کانٛہہ ریسرچ کوٚرمُت، البتہ بوٗزُم، یَتھ مندرَس منٛز یہِ رسمِ رونمٲیی اَمہِ پمفلٹٕچ گٔیہِ، 22 ورق کِنہٕ کیٛاہ تام سۄ، تَمیُک ہسا چھُ، تَتھ تور ہسا چھُ منع اَژنَس۔ خب، اگر یہِ مُسلمان چھُ، کیٛاہ کَرنہِ ژاو تور؟ اگر یہِ مُسلمان چھُ، أمِس کیٛازِ دِتُکھ اَژنہٕ تور؟ کرُن کیٛاہ چھُ؟ پننہِ غلطی چھُپاونہٕ خٲطرٕ چھُ اکھ تیُتھ اکھ ماحول اکھ کریٹ کرُن، ییٚتنس لُکھ بجایہِ کہِ غلطی یِہنٛز وٕچھن، یِم لگن بیٚین کارن کُن۔ یہِ چھُ از اول شیطان سُنٛد کارٕے یُتھُے روٗدمُت۔ سسٹم چھُ فیل، حکوٗمت چھِ ناکام۔ امچہِ ناکٲمی گژھن نہٕ ڈسکس گژھنہِ، یِم گژھن نہٕ برونٛٹھ کُن یِن کِہیٖنۍ کَنہِ، یِم پالیسین پٮ۪ٹھ گژھِ نہٕ کانٛہہ تنقیٖد کرُن کِہیٖنۍ، یِمن گژھِ نہٕ وَنُن یِمو کوٚر نہٕ کِہیٖنۍ، لہذا چھُ بیٛاکھ اکھ فساد تُلُن۔ بہتریٖن فساد چھُ یا شیعہ سُنی یا ہندو مسلم۔ ییٚتنس مُسلمان چھِ، تتنس وۄتھِ شیعہ سُنی، لُکھ لگن پانہٕ ؤنۍ مارنس، ہُم گٔے آزاد۔ ییٚتنس وۄنۍ مُختٔلِف دیٖنن ہٕنٛدۍ چھِ، تتنس چھُ بہتریٖن ہندو مسلم تُل کار ختم۔ تمامس پیٚیہِ پردٕ پٮ۪ٹھ، سورُے گژھِ پاک۔ یِتھی ملعوٗن تہٕ کم ذہن افراد چھِ استعمال گژھان، یِم چھِ استعمال گژھان۔ تہٕ یِمن بیوقوٗفن چھنہٕ پانس تہِ پتہ آسان أسۍ چھِ استعمال گژھان۔ یہِ چھُ ساروی کھۄتہٕ بوٚڑ المیہ۔ یِمن چھنہٕ پانس تہِ آسان پتہ، یِمن چھُ فٲیدٕ یِوان تُلنہٕ۔ تُلان چھُ کُس تام بدل، کران چھُ کُس تام بدل، مۄہرٕ چھِ یِم۔ تُہۍ وٕچھِو، اگر خۄدا رٔچھِن، اتھ علماء، یِم دانشمندانِ قوم چھِ، اگر نہٕ اتھ یِم پٮ۪ٹھ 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 بیہن، تۄہہِ چھو پتہ یہِ کوٗتاہ بوٚڑ بوال بنہِ، امہِ سۭتۍ کوٗتاہ قتل غارت گژھِ۔ درٛاو کیٛاہ؟ امہِ سۭتۍ کیٛاہ نیرِ؟ سونٛچِنۍ لایق کتھ چھِ۔ امیُک چھُنہ آوُٹ پُٹ وٕچھُن، نیرِ کیٛاہ؟ جُز دنگہٕ فساد، امہِ بغٲر چھُنہٕ اتھ کٕہٕنۍ تہِ آوُٹ پُٹ۔ مُسلمان وۄتھن، تِم وٕچھن نہٕ تمہِ ساتہٕ، یہِ چھا امہِ مذہبُک کانٛہہ ترقی یافتہٕ نفر، ییٚمِس ترٛوومُت چھُکھ، سُہ چھا اتھ ریکاگنایز کران اتھ کِتابہِ کِنہٕ کیٛاہ؟ تِم گژھن، کرن کُنہِ جایہِ آسن ہندو مذہبٕکۍ کانٛہہ اقلیت وٲلۍ، رٹن تِمن، تۄہہِ ہسا کوٚروٕ سٲنِس پیغمبرس توہین۔ تہٕ اکثر جاین چھِ ہُم اکثریتس منٛز، تِم رٹن یِمن۔ پٔتۍ کِنۍ چھُ اکھ سسٹم اکھ، یُس وٕنکیٚس أتھۍ سۭتۍ چھُ، یُس یی یژھان چھُ۔ نتیٖجہٕ کیٛاہ گژھِ؟ پوٗرٕ سب کانٹِنینٹ گژھِ انوالو اتھ دنگس منٛز۔ فٲیدٕ کمن چھُ؟ یِم سسٹم چلاوان چھِ۔ پگاہ گژھِ الیکشن، تِم زینن الیکشن۔ یہِ ملعوٗن، حالانکہ أمۍ سٕنٛز خباثت چھِ ییٖژاہ، یہِ چھُ یوٗتاہ خبیٖث، یہِ چھُنہٕ ناموسِ خۄدایس تہِ بے حرمتی کرنس کھۄژان، بیٚیہِ چھُ پانس ونان بہٕ چھُس مُسلمان۔ ژٕ کُس مُسلمان چھُکھ، ژٕ کُس موحد چھُکھ، ییٚمہِ ساتہٕ ژٕ پیغمبرس توہین کرکھ، سۄ گٔے خۄدایس توہین کرٕنۍ۔ اصلاً ژےٚ کُس خۄداے چھِ ہن مانان؟ ییٚلہِ نہٕ یہِ پیغمبرٕے چھُ، ژٕ کُس خۄداے چھِ ہن مانان؟ ژےٚ کٔمۍ ووٚنُے خۄداے چھُ؟ یہِ ووٚن أمۍ پیغمبرن خۄدا چھُ، یہِ ووٚن أمۍ پیغمبرن جنت چھُ، یہِ ووٚن أمۍ پیغمبرن جہنم چھُ، یہِ ووٚن أمۍ پیغمبرن قولوا لا الہ الا اللہ تفلحوا۔ اگر نہٕ یہِ چھُ، پتہٕ کیٛاہ چھُ؟ اکہِ لٹہِ لوگُن ڈرامہ کہِ بہٕ ہسا چھُس امیر المومنین سُنٛد دگدار، تٔمِس پٮ۪ٹھ ہسا چھُ ظُلم آمُت کرنہٕ، نۄم آیہِ ہسا چھِ خلفاو ترٛایمٕژ۔ عقلہِ روٚستُے، دٮ۪ماغ روٚستُے، علمہٕ روٚستُے انسانا۔ تاریخس پٮ۪ٹھ کٔرِو تُہۍ نظر، تُہۍ وٕچھِو یِتھۍ انسان کر کر گٔے پٲدٕ۔ تتہِ وٕچھِو تُہۍ اکوے ہدف یِمن سارنٕے، سُہ گوٚو دنگہٕ فساد، بیٚیہِ نہٕ کِہیٖنۍ۔ انسان کرِ ہا کُنہِ کُن جان کامہِ کُن، لگان چھُ یِمن کامٮ۪ن۔ اتہِ منٛز چھِ پتہٕ عوام یِوان پِسنہٕ۔ ییٚمہِ ساتہٕ جذبات بھڑکٲیِکھ، ییٚمہِ ساتہٕ اورٕ گوٚو، رِوولٹ گژھِ یورٕ، کُنہِ نتہٕ کُنہِ جایہِ کینٛہہ نتہٕ کینٛہہ ریوتھ۔ پتہٕ یہِ ژھیٚیہِ کر، اتھ چھُ خوٗنا پتہٕ ضوٚرتھ۔ چوٗنٛکہِ یہِ بدبخت چھُ اسیٖر گوٚمُت، یہِ چھُ یِہوٚے۔ تہٕ یُس نفسِ امارس اسیٖر گژھِ، سُہ ہیٚکہِ دیٖنس تہِ کٕنِتھ، پیغمبرس تہِ کٕنِتھ، خۄدایس تہِ کٕنِتھ۔ کھۄٹٮ۪ن دام، کھۄٹٮ۪ن دام۔ چوٗنٛکہِ کانٛہہ ملاک معیار چھُس نہٕ کِہیٖنۍ۔ یہِ آز کل گژھان چھُ۔ خۄدا کٔرِن أمِس لعنت، خۄدا کٔرِنَس نابوٗد۔ یہِ چھِ بٔڑ سٲزشا، واریاہ بٔڑ سٲزشا۔ خۄدا تھٲیِن اُمتِ مسلمس اَمہِ سٲزشہِ نِش محفوٗظ۔ اگر اتھ منٛز تھوڑا بہت دانٲیی گژھِ نہٕ، علماء، یِم ذِمہٕ دار لُکھ چھِ، یِم اتھ پٮ۪ٹھ کانٛہہ قدم تُلن نہٕ، یہِ چھُ دُشمن سُنٛد تیُتھ تیٖرا اکھ کہِ اگر نہٕ جلدی اتھ پٮ۪ٹھ کٲم کرو، یہِ لگہِ ہدفس پٮ۪ٹھ، پتہٕ ہٮ۪کو نہٕ کٔرِتھ۔ تُہۍ وٕچھِو، وۄپر چھُنہٕ ونان، یہِ چھُ پنُن ونان۔ وۄپر چھُ تٲیٖد کران، دپان چھُ، أسۍ ٲسۍ وُنیُک تام یی ونان۔ سون نظریہ تہِ اوس یی پیغمبرس پٮ۪ٹھ، اسلامس پٮ۪ٹھ۔ وۄنۍ وٕچھِو تُہۍ، آز لیوٚکھوُ تۄہہِ ییٚمۍ بڑٕ نا تٔمِس القاب دِوان، بڑٕ ییٚمۍ ووٚن آز، أمۍ ہسا کٔر حقیٖقت آشکار۔ کۄس حقیٖقت؟ خۄدا بہتر زانہِ۔ واہیات چھُ تَتھ کِتابہِ منٛز لیکھِتھ، ہِندی پٲٹھۍ چھِ 22 ورق، مےٚ پٔر، پوٗرٕ پٔرٕم نہٕ کینٛہہ، البتہ 11 ورق پٔرمٕژ۔ اِنسانَس چھُ جنوٗن یِوان ییٚمہِ ساتہٕ سُہ پَران چھُ، کہِ بَڑِ کیٛاہ لیکھان کیٛاہ چھُ یہِ، اوٚنُن کانٛہہ، مگر ییٚمہِ ساتہٕ چوٗنٛکہِ سون عوام یا یُس عوام چھُ، یہِ چھُنہٕ تیوٗت آسان علمی لحاظ میچور کینٛہہ تیوٗت۔ یِمن چھُ آسان، یہِ چھُ یِہوٚے، مٲنۍ تو تُہۍ گاسہٕ بَنیٛاو اکھ، اَتھ دِمو تُج ہاووس، یہِ چھُ پَتہٕ واریاہَس تام پیٚتراوُن۔ سیٲسی یِم گنٛدٕ مقاصد یا مفادات یِم یِمن چھِ، یِم چھِ تِم اَمہِ نِش حٲصِل کران تہٕ شِکار بناوان مُسلمان۔ واریاہ وٕنکیٚس چھِ انٹرنیٹس پٮ۪ٹھ واریاہ تِم ویڈیوز کہِ اِنسان وٕچھان چھُ، دِل چھُ دَزان۔ یہِ چھا سُے ہندوستان یَتھ وَنان ٲسۍ، یہِ چھُ ساسن مذہبن ہُنٛد گہوارٕ؟ ییٚتہِ چھِ ساس مذہب۔ ایران چھُ وَنان، اَسہِ ہسا چھُ ہندوستان گژھُن، کیازِ اَتہِ ہٮ۪کو أسۍ أکسٕے جایہِ 1000 مذہب وٕچھِتھ۔ ہندوستانس منٛز چھِ سۄ خٲصیت کہِ ییٚتہِ چھُ پرٛٮ۪تھ اَکہِ مذہبُک، پرٛٮ۪تھ اَکہِ فِکرِ ہُنٛد، چاہے مذہبی ٲسۍتن، غٲر مذہبی ٲسۍتن، خۄدایس مانان ٲسۍتن، ایتھیسٹ ٲسۍتن، یِم چھِ سٲری شرٛپان ہندوستانس۔ مگر آز چھُ حالت وٕچھان کہِ یِم ییٚتِکۍ بسکِندر چھِ، تِم تہِ چھِنہٕ وۄنۍ محفوٗظ کینٛہہ۔ چھِ دراصل کہِ وۄنۍ گٔے وۄپر، پتہٕ گوٚو پتہٕ ڈومِسایل سرٹیفکیٹ، پتہٕ گٔے باقٕے چیٖز، پتہٕ گوٚو پرٛوٗ کرُن أسۍ چھا ییٚتِکۍ سِٹیزن کِنہٕ نہ، تِم گٔے بدل چیٖز۔ مگر یِم چیٖز چھِ، لہذا دُشمنس چھُ اکھ یِہوٚے آسان کہِ جہل تہٕ تفرقہٕ یوٗت قومس منٛز بڑِ، تیوٗت چھُ دُشمن تُلان اتھ فٲیدٕ۔ اتھ چھُ یورُک ہتھیار علم تہٕ وحدت۔ یِم زٕ چیٖز چھِ یِم اتھ بالکل اتھ ہتھیارس ہٮ۪کن ختم کٔرِتھ تہٕ دُشمن سٕنٛز سٲزشہِ ہٮ۪کن ناکام کٔرِتھ۔ اسہِ چھُ دیٖن آمُت دُنیا آباد کرنہِ، ٲخرت آباد کرنہِ۔ اسہِ چھُ دیٖن آمُت انسانس انسان بناونہِ۔ اسہِ چھُ پانہٕ بنُن، پتہٕ چھُ لُکن تام یہِ واتناوُن۔ اسہِ چھُنہٕ کُنہِ جایہِ لیکھِتھ کہِ تُہۍ، اگر تۄہہِ کانٛہہ مثلاً غٲر دیٖنُک، غٲر اسلامُک کانٛہہ نفر چھُ، أمِس تھٲیِو گردنہِ پٮ۪ٹھ شرٛاکھ، یہِ پرنٲیِو لا الہ الا اللہ۔ یہِ چھُنہٕ کُنہِ جایہِ۔ ییٖتِس کالس نہٕ بیٛاکھ اتھ دیٖنس پٮ۪ٹھ، اتھ دیٖنہٕ کٮ۪ن پیروکارن پٮ۪ٹھ حملہٕ کرِ قصداً کہِ مےٚ ہسا چھِ یِم ختم کرٕنۍ، تیٖتِس کالس چھُنہٕ یہِ کِہیٖنۍ۔ تیٖتِس کالس چھُ سٲری لکم دینکم ولی دین، ژٕ پانس بہٕ پانس۔ ٹھیٖک، تُہۍ پٔکِو پننِس دیٖنس پٮ۪ٹھ، أسۍ پکو پننِس دیٖنس پٮ۪ٹھ۔ اسہِ پزِ نہٕ کٲنٛسہِ ہٕنٛدٮ۪ن دیٖن مُقدساتن توہیٖن کرٕنۍ کینٛہہ۔ کیازِ؟ تِم تہِ کرن نہٕ واپس کِہیٖنۍ۔ یہِ چھِ تعلیٖمات سٲنۍ۔ تُہۍ گٔژھِو پٔرِو پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، گۄڈٕنیتھ ییٚمہِ ساتہٕ تِم کران ٲسۍ گۄڈٕنیتھ تبلیٖغ، یعنی گۄڈٕ پٮ۪ٹھَے اوس بُت پرستی خلاف، مگر گۄڈٕنیتھ پٮ۪ٹھ تِمو لوگ نہٕ کُنہِ جایہِ وَنُن کہِ یہِ چھُ غلط، یعنی کانٛہہ تیُتھ ناسزا ووٚنُکھ نہ، وارٕ وارٕ، وارٕ وارٕ، فیز در فیز۔ یہِ اوس پیغمبر۔ اَسہِ چھُنہٕ کُنہِ جایہِ آمُت وَننہٕ، مثلاً ہِندوٗزَس منٛز چھِ کینٛہہ یِمن مُقدسات، یِمن کرو أسۍ توہیٖن۔ اگر تۄہہِ علمی دٔلیٖل چھو، علمی بحث کٔرِو علماہن سۭتۍ، نہ کہِ ییٚتٮ۪ن اَن پَڑھن سۭتۍ۔ اگر تۄہہِ کانٛہہ علمی دٔلیٖل چھو، خوب گٔژھِو کٔرِو بحث تِمن، یِم اَتہِ تہِ اورٕ تہِ بٔڑۍ بٔڑۍ عٲلِم چھِ، تِمن سۭتۍ کٔرِو بحث۔ یہِ چھُ، مُسلمانن پٮ۪ٹھ چھُ یِوان، یِم ہسا چھِ جہاد۔ خوب، یِتھ کٔنۍ مےٚ پٔتمہِ لٹہِ تہِ عرض کوٚر، اگر یہِ یتھ پٮ۪ٹھ اسلام غلط چھُ، تیٚلہِ چھُ تُہُنٛد راماین تہِ غلط، تیٚلہِ چھُ تُہُنٛد مہابھارت تہِ غلط، تیٚلہِ چھُ تُہُنٛد یہِ سورُے بکواس ٹھنٛڈ غلط۔ کیازِ؟ یُس تُہۍ برونٛٹھ کنہِ دُنیاہس ترٛاوان چھِو، سُہ چھُ یِہوٚے حق بٲطلٕچ لڑٲے۔ کرشن چھُ ووٚن تُہۍ مانان اوتار، یہِ چھُ ساتھ دِوان حقس، یہِ چھُ حُکم دِوان تِمن، چاہے سُہ ارجُن چھُ، چاہے سُہ تِمن پانڈو چھِ، تِمن چھُ دِوان حُکم، ہُم مٲرِوکھ۔ تِم کم چھِ تِمن؟ پنٕنۍ۔ کیازِ مٲرِوکھ؟ تِم چھِ ابا کران مارنس منٛز۔ وۄنۍ چوٗنٛکہِ یِم چھِنہٕ حقس پٮ۪ٹھ، لذا چھِ یِم مارٕنۍ، ولو تہِ یِم پنٕنۍ تۄہہِ آسن۔ اسلام تہِ چھُ یی ونان، حقس تہٕ بٲطلس چھِ ہمیشہِ لڑٲے۔ ہُہ کتہِ گوٚو ٹھیٖک تہٕ یہِ گوٚو ٹیررزم؟ تہٕ وسیٖم ملعوٗنہ ہیوٗ درٛاو وۄنۍ ورلڈ پیٖس برقرار کرنہِ، بہٕ ہسا کرٕ ٹیررزم ختم، اسلٲمی ٹیررزم ہسا چھُ، یِم کتھٕ تہِ چھِ اتھ منٛز۔ پیغمبرن ہسا کوٚر، نعوذ باللہ، نعوذ باللہ، سُہ اکھ ماحولا تیار، یعنی یُس بُنیاد بنے اسلامک ٹیررزمٕچ۔ یہِ ہسا گوٚو تمے ساتہٕ شروع، ییٚمہِ ساتہٕ پیغمبر مدیٖنہٕ گوٚو۔ لا علم، جٲہِل، تٔمِس چھَنہٕ یہِ پتہٕے۔ گۄڈٕنِچ کٲم یۄس پیغمبر اکرم صلی اللہ علیہ وسلمن کٔر، سُہ ٲس انما المؤمنون اخوہ، سُہ ٲس بٲے برادری۔ تِم ٲسۍ ایگریمنٹ یِم تٔمۍ یہوٗدٮ۪ن سۭتۍ کٔرۍ، تِم ٲسۍ ایگریمنٹ یِم تِمن غٲر مُسلمانن سۭتۍ کٔرۍ۔ ان پڑھ جماعت کھٔژ برونٛٹھ کُن، ان پڑھ۔ یِم چھِ ہاوان تِمن، یہِ ہسا چھُ شِیَن ہُنٛد کُس تام عٲلِم۔ یہِ چھُ بوٚڑ بار اکھ المیہ سون۔ اتھ منٛز چھِ عوامس تہِ ذمہٕ دٲری کہِ تِمن کھُلاوُن أچھ، فکرِ گژھٮ۪کھ ترُن، یہِ کُس چھُ بُتھِ کَنہِ، یُس أسۍ برونٛٹھ کُن پکان چھُ، یہِ کُس چھُ، أمِس کیٛاہ مقصد چھُ۔ یِم چھِ علماہن چھِ، خواصن چھِ ذمہٕ دٲری، تِم کرن عوامس بیدار کہِ سٲزشہِ کِتھ کٔنۍ چھِ گژھان۔ تہٕ ضمناً کرٕ یہِ تہِ عرض کہِ أکۍ اوسُم سوال لیوٚکھمُت، یہِ چھُ بیٛاکھ مُصیٖبت آز، کیونکہ دیٖن کِس ناوس پٮ۪ٹھ چھِ واریاہ دُکان چلان۔ یِم حظ چھِ یِوان اَسہِ یِم مسجدن تہٕ امام بارن منٛگنہِ، یِم حظ چھِ قسم دِوان۔ مےٚ تٲرۍتو تُہۍ خۄداے سٕنٛدِ پاسہٕ فِکرِ، مےٚ نسا چھُنہٕ دیُن کُنہِ امام بارس، مجبوٗری چھَم۔ مےٚ نسا چھَنہٕ مسجد بناوٕنۍ، مجبوٗری چھَم۔ مےٚ کٔمۍ خۄدایَن دوٚپ ژٕ بناو؟ کیٛازِ چھِو تُہۍ دِوان قسم یِمن؟ تۄہہِ چھُو دَپُن یِمن، اَسہِ ہسا چھِ مسجد بناوٕنۍ، اگر خۄداے سٕنٛدِ طرفہٕ تۄہہِ دِیِو کینٛہہ بہتر، نہ قسم کیٛازِ تھٲوِو؟ یہِ گوٚو لوٗٹنُک بیٛاکھ اکھ۔ ہُتھ کٔنۍ دی نہٕ یہِ کینٛہہ، وۄنۍ تھاوَس بہٕ جناب حضرت عباس سُنٛد قسم، پھسیو۔ یہِ سونٛچہِ کہِ سُہ یِم روتلہِ، سُہ ژَٹٮ۪م گردن، بہتر چھِ یِم رۄپیہِ 10 دِنہِ۔ اصل انفاق چھا زورٕ سۭتۍ؟ تُہۍ کٔرِو انفاق زورٕ سۭتۍ۔ مثلاً، اَسہِ چھُ یہِ امام بار، یَتھ چھُ ضوٚرَتھ پونٛسہٕ۔ وۄنۍ نیرِ کانٛہہ تھایہِ کٲنٛسہِ قسم، نہ، تِم پونٛسہٕ لَگَن نہٕ یَتھ۔ یہِ چھُنہ زور زبردستی۔ یَتھ دِیہِ سُہ ییٚمِس خوشی پَنٕنۍ، انفاق کَرِ سُہ ییٚمِس آسہِ کینٛہہ۔ کٲنٛسہِ چھُیی نہٕ، أمِس چھُ رۄپیہِ 1000، أمِس چھُ گَرَس خرچہٕ خٲطرٕ، أتھۍ منٛز پیوٚس نفرا اَکھ برونٛٹھ کَنہِ، أمِس چھُ بَناوُن امام بار۔ دِ سا جناب فاطمہ زہرا سٕنٛدِ ناوٕ 1000 رۄپیہِ، ہُہ کیٛاہ کَرِ بِچارٕ؟ سُہ دَپہِ، بہتر چھُ مےٚ شُرۍ تھاوٕنۍ فاقے، حضرت زہرا گژھٮ۪م نہٕ ناراضی گژھٕنۍ۔ یہِ چھِ بیوقوٗفانہٕ کٲم، یِم چھَنہٕ دیٖنی کامہِ، یِم چھِ دُکاندٲری، یِم چھَنہٕ دیٖنی کامہِ کینٛہہ۔ اَسہِ چھُ یُتُے یوت کہِ أسۍ حظ چھِ بَناوان علاقَس منٛز مسجد، یا چھِ بَناوان اِمام بارٕ، یا چھِ بَناوان درسگاہ، یا چھِ بَناوان سکوٗل، یا چھِ بَناوان یتیٖم خان۔ تَلہٕ حظ یَتھ کٔرۍتو مدد۔ آو کانٛہہ، بسم اللہ، نہ آو کانٛہہ، قسم کیٛازِ دِموس؟ کیٛازِ کھوژناوون کہِ اگر نہٕ ژٕ روتلے مرکھ؟ یہِ کیٛازِ کرو؟ یِم چھِ، یہِ کوٚر ضمنن، یہِ کوٚر، چھُ یہِ دیٖن بنومُت پنُن، چوٗنٛکہِ نفس چھُ۔ مےٚ چھُنہٕ تران فِکرِ، اگر کانٛہہ، کیٛاہ چھِ اَتھ وَنان، کٲنٛسہِ حاجت چھُ، پتہٕ چھِ نیران ژورو طرفو گاڑِ، تَتھ منٛز چھِ زٕ زٕ نفر آسان۔ گاڑِ کوٗتاہ خرچہٕ چھُ لگان، تِم زٕ نفر کوٗتاہ خرچہٕ چھِ پانس ہٮ۪وان، تِم کوٗتاہ چھِ سۄمبراوان تہٕ ہُمِس کوٗتاہ چھُ واتان، مےٚ توٚر نہٕ یہِ زٕہٕنۍ فِکرِ۔ بیٚچھُن تہِ بنووُکھ وۄنۍ ماڈٲرٕن سسٹم۔ سمپل اپیل کٔرِو، اکاؤنٹ نمبر پنُن کٔرِو سینڈ، تِمن گژھِ ویریفکیشن، یِم چھا صحیح گژھن ترٛاوُن۔ تُہۍ چھِو 100 کلوٗمیٹر دۄہس کڑان، پیٹرول ووت 100 رۄپیس۔ یہِ گٲڑۍ کۭژاہ چھِ کڑان، یِم چھا 100 کلوٗمیٹر کڑان 1 لیٹرس؟ اتھ کوٗتاہ خرچہٕ چھُ؟ زٕ نفر چھِ اتھ منٛز، اگر تِمن تُہۍ 500-500 رۄپیہِ دِیِو، یہِ چھُ، ژٕ کتہِ سۄمبراوکھ یہِ؟ أمِس کڈنی پیشنٹس کتہِ واتہِ؟ یہِ کوٚڑُکھ نوٚو فیشنا، نَیہِ نَیہِ گاڑِ، سومو، ماروتی وینہٕ، یِم چھِ آسان درٛامژٕ بیٚچھنہِ۔ زٕ زٕ ترٛےٚ ترٛےٚ نفر چھِ آسان أنٛدرٕ بِہِتھ۔ یِم چھا ییٖتۍ بیکار؟ یہِ توٚر نہٕ مےٚ فِکرِ، یہِ کیٛاہ دٔنٛدرا۔ وۄنۍ چوٗنٛکہِ أسۍ چھِ ہیٚرِ پٲدل پہمن تہٕ أسۍ چھِ یِوان، أسۍ چھِ وَنان، وۄنۍ حظ آو یہِ، وۄنۍ کیٛاہ کرٕ؟ أمۍ حظ دیُت پٮ۪ٹھ قسم، وۄنۍ کیٛاہ کرٕ؟ یہِ کُس، اگر کٲنٛسہِ دِل چھُ ٹھیٖک، ہُہ أمِس باسیو یہِ چھُ پیشنٹ، یہِ کرِ أمِس مدد، 50 کرٮ۪س نہٕ، 500 کرٮ۪س۔ مگر قسم دِتھ، پتہٕ ییٚلہِ سُہ وٕچھان چھُ، یہِ جاہ و جلالہٕ سان چھُ یہِ پکان، بٔڑ سۄ بادشاہ سٕنٛز بٔگۍ ہٮ۪تھ، پتہٕ چھُ منٛگان، مےٚ ہسا چھُ کِڈنی پیشنٹ۔ ہُہ چھُ پننہِ جایہِ حساب کران، گوٚو أمِس لگہِ رۄپیس 2-4 ساس دۄہس۔ یہِ کوٗتاہ سۄمبرایہِ تہٕ ہُمِس، گوٚو اتہِ چھُ کیٛاہ تام کارٕبارا چلان تیٚلہِ، یُس ہُمِس تہِ واتہِ، یِم تہِ آباد گژھن۔ سورُے نفس، بیٚیہِ نہٕ کِہیٖنۍ، سورُے نفس۔ خۄداے سٕنٛدِ خٲطرٕ اگر کامہِ کرو، تتھ نہ چھِ پٮ۪وان قسم دِنۍ، نہ چھِ پٮ۪وان ماروتی گاڑِ کڑنہِ۔ خۄداے سٕنٛدِ خٲطرٕ چھُ، سُہ چھُ پتہٕ پانے تِم اسباب فراہم۔ یُس حقیٖقی ضروٗرت مند آسہِ، تٔمِس چھُ الگٕے پتہٕ تِم نیران۔ یِتھ کٔنۍ یہِ دِکھاوٕ کرُن، یہِ کوٚرُم ضمناً عرض، چوٗنٛکہِ یہِ اوس آمُت سوال، یِتھ کٔنۍ چھُنہٕ، اگر سٲنِس امام بارس تہِ کانٛہہ آسہِ منٛگان کُنہِ تہِ جایہِ، یعنی ییٚمہِ امام بارٕ خٲطرٕ آسہِ کانٛہہ منٛگان، زبردستی آسہِ کران، تٔمِس گژھِ نہٕ دیُن کینٛہہ۔ ولو چھِ رسیٖد بُک تام آسٮ۪س سۭتۍ، رسیٖد وغٲر چھَنہٕ کَتھٕے۔ رسیٖد بُک تہِ اگر سۭتۍ آسٮ۪س، پَتہٕ وَنہِ، بہٕ ہسا چھُس فلٲنۍ امام بارٕ پٮ۪ٹھٕ، بہٕ ہسا چھُس تِمو تھوٚومُت، یہِ ہسا گوٚو رسیٖد بُک، بہٕ ہسا چھُس تِمو تھوٚومُت فنڈ سۄمبراونَس خٲطرٕ۔ مگر زبردستی چھُ کران، مےٚ چھُنہٕ چندس کِہیٖنۍ، مےٚ چھُ 100 رۄپیہِ، بہٕ چھُس دِوان 100 رۄپیہِ۔ نہ حظ، ژےٚ چھُے دیُن 1000 رۄپیہِ، نہ، ژےٚ چھُے دِنۍ 5000 رۄپیہِ، ژےٚ یوٗت بوٚڑ مۄہنیوٗ چھُکھ، ژےٚ چھُے دِنۍ 10,000 رۄپیہِ۔ مجبوٗرن چھُ انسان پتہٕ دِوان، نہ، سُہ فنڈ گژھِ نہٕ دیُن تٔمِس، سُہ کُس تہِ آسہِ، سُہ گژھِ نہٕ دیُن کینٛہہ۔ کٲنٛسہِ آسہِ دیُن، سُہ دِیِن 5 رۄپیہِ، تِم چھِ 50,000 برابر۔ ہُہ 50,000 لگن نہٕ کُنہِ۔ انفاق چھُ دِلچہِ رضٲیی سۭتۍ، رضایت گژھِ آسٕنۍ۔ یِتھ کٔنۍ عرض کوٚرُم کہِ انسان ییٚلہِ گیٖر گرفتار پننِس اتھ نفسِ امارس گوٚو، پتہٕ چھُ سُہ کار کران یِمے، تِم نہ چھِ پتہٕ قۄدرتی کتھا، ییٚلہِ پننہِ خٲطرٕ کٲم کٔر، سُہ چھُنہٕ خۄداے سٕنٛدِ خٲطرٕ آسان۔ خۄداے چھُنہٕ تِمن کامٮ۪ن رٹان۔ ییٚلہِ نہٕ خۄدا رٹہِ، برکت تہِ چھنہٕ تِمن کامٮ۪ن آسان۔ ییٚمہِ ساتہٕ نہٕ برکت ٲس، أسۍ چھِ مُبتلا گژھان مُختٔلِف پریشٲنین، مُختٔلِف پریشٲنین۔ یِم شب، یِم دۄہ، خصوٗصاً یہِ شبِ جمعہ، یہِ چھُ یِتھۍ بٮ۪مارِ علاج کرنہٕ خٲطرٕ۔ شبِ جمعہ چھِ مومنن ہٕنٛز عیٖد آسان، جمعہ دۄہ چھِ مومنن ہٕنٛز عیٖد آسان۔ کمہِ خٲطرٕ؟ چوٗنٛکہِ تِہنٛدۍ خالقن، تِہنٛدۍ خۄداین، تِہنٛدۍ تٔمۍ ییٚمِس پٮ۪ٹھ تِمو ایٖمان اوٚنمُت چھُ، یِمو سُہ پرزنومُت چھُ، تٔمۍ چھُ پننِس حبیٖبس ووٚنمُت، یہِ چھُ خاص دۄہا، میٲنۍ بندٕ گژھن اَمہِ دۄہ میٲنۍ عبادت کرٕنۍ۔ یہِ چھِ اکھ لۄکٕٹ وتھ خۄدایس تام واتناونُک۔ تہٕ یِم مومنیٖن تہٕ مومنات چھِ کران یِمن شبن اہتمام۔ یِم چھِ بیٚہوان، یِم چھِ عبادت کران، یِم چھِ دعا کران، یِم چھِ مناجات پران، شبِ جمعہ چھِ أڑۍ بیدار روزان۔ جمعہ دۄہ چھِ دۄہس کاروبار ترک کٔرِتھ، مثلاً یِم ییٚتنَس یِم اسلٲمی آسان، یا کم سے کم یُس ییٚتہِ تہِ چھُ گژھان، یِم نمازِ جمعہ چھِ پران، نماز چھِ پران، یا مجالسن ہُنٛد اہتمام چھِ کران، کمہِ خٲطرٕ؟ یُس یہِ اندروٗنی دُشمن چھُ، یہِ ختم کرنہٕ خٲطرٕ، یہِ ختم کرنہٕ خٲطرٕ۔ یِم أسۍ اہلِ تشیع جمعہ دۄہ مجلس کران چھِ، سُہ تہِ چھُ اَمہِ کُے اکھ حصہٕ۔ أسۍ چھِ انتظار تہِ کران تہٕ وۄمید تہِ چھِ آسان، چوٗنٛکہِ بعضی رٮ۪وایتن منٛز چھُ لیکھِتھ کہِ امام کرِ ظہوٗر روزِ جمعہ۔ أسۍ چھِ پننہِ جایہِ یِمن مجلسن ہُنٛد اہتمام کران کہِ اگر امامن ظہوٗر کوٚر، أسۍ چھِ أنٛدرٕ آلوٗدٕ۔ ییٚلہِ أسۍ پننِس وقتہٕ کِس امامس برونٛٹھ کنہِ گژھو، سُہ ونہِ، مےٚ چھُکھ نہٕ ژٕ ضوٚرتھ کِہیٖنۍ، کیٛازِ ژٕ چھُکھ ناپاک، ژےٚ چھے نہٕ پانس پٮ۪ٹھ کٕہٕنۍ کٲم کٔرمٕژ۔ أسۍ چھِ یہِ دوٚدمُت دِل ہٮ۪تھ یور یِوان، یہِ دوٚدمُت دِل ہٮ۪تھ چھِ یور یِوان، پتہٕ چھِ فریاد دِوان، خۄدایا، أسۍ چھِ ییٚتنَس آمٕتۍ چانہِ بارگاہہِ منٛز، گۄناہ چھِ کٔرمٕتۍ، رنٛگہٕ رنٛگہٕ چھِ عصیان کوٚرمُت، معصیت چھِ کٔرمٕژ، مگر آز چھُ جمعہ، کاینات چھِ پیاران چٲنِس ٲخری وصیَس۔ أسۍ تہِ چھِ آمٕتۍ تَمہِ کُے سانٛز کرنہٕ۔ اگر کُنہِ جایہِ آوازا گٔیہِ، امامن کوٚر ظہوٗر، اَسہِ گوٚژھ نہٕ یہِ خباثت أنٛدرِم رُکاوٕنۍ۔ اَسہِ گٔژھ نہٕ یہِ ٹھوٚر بَنٕنۍ کہِ أسۍ گژھو نہٕ دیٖدار کرنہِ۔ دِل گژھِ آسُن دوٚدمُت، یِتھ کٔنۍ عرض کوٚر۔ ییٚلہِ دَدِ مَتہِ دِلہٕ منٛزٕ فریاد نیرِ، تَتھ چھُ اثر، تَتھ چھُ اثر۔ اہلِ تشیع چھُ اَمیُک سَنٛز یِتھ کٔنۍ کران، دَپان، یہِ چھِ صاحبِ معرفت تِم، یِمن پَنُن پان تَرِ فِکرِ کہِ اَسہِ کوٗتاہ خُسران گوٚمُت چھُ، پَتہٕ دَدِ تِمن دِل، پَتہٕ کرن تِم آہ، پَتہٕ کرِ خۄداے قبوٗل۔ تہِ چھُ بہتر أکِس دٔدمٕتہِ دِل سٕنٛز مجلسا کرٕنۍ، ییٚمِس پنُن دِل دوٚدمُت اوس، ییٚمۍ فریاد دِتۍ۔ شاید اَمے دِلہٕ کہِ برکت بخشہِ خۄداے۔ ہنٛگہٕ تہٕ منٛگہٕ چھِنہٕ أسۍ ییٚتنَس آسان بِہِتھ کینٛہہ۔ أسۍ چھِ پتہٕ دَپان، پروردگارا، یہِ صاحب ییٚمہِ سٕنٛز أسۍ مجلس کران چھِ، ییٚلہِ أسۍ أمۍ سٕنٛدۍ حالات وٕچھان چھِ، أمۍ تہِ دِتۍ فریادہ واریاہ لٹہِ۔ یا یِم یِم ٲسۍ، یِہِنٛدۍ فریاد چھِ اَسہِ وٕنہِ تہِ کنن گژھان۔ خوب، سون دِل کیُتھ چھُ، خۄدا بہتر زانہِ۔ خۄدایا، اَمے یِمنٕے دِلن ہُنٛد چھُے قسم۔ اَسہِ کر از نارِ جہنم آزاد۔ أسۍ چھِ یِوان اَمے خٲطرٕ یور۔ باقٕے شوق ووق چھُنہٕ، مثلاً اِنسان چھُ، دُنیا چھُ پَنٕنۍ کٲم کران، أسۍ کیٛازِ بیٚہمو ییٚتہِ؟ أسۍ تہِ کرو کٲم، أسۍ تہِ کرو کاروبار۔ مگر اکھ چیٖز چھُ اَسہِ کنن منٛز گژھان کہِ اے اِنسان، ژٕ چھُکھ گۄنہو ووٚلمُت، ژٕ چھُکھ پرٛٮ۪تھ ساتہٕ معصیتِ خۄداے انجام دِوان۔ وۄنۍ چھُے ژےٚ اکھ ساتھا میلان، ییٚتنَس ژٕ پننِس پانس کُن نظر کرکھ، ییٚتنَس ژٕ گژھکھ پیشِ پروردگار، دپس، پروردگارا، مےٚ توٚر فِکرِ، بہٕ چھُس دٔریاوس منٛز پھوٚٹمُت، مےٚ آو سمجھ، مےٚ چھِ وتھ رٲومٕژ۔ قبل از کہِ ملک الموت سوزہن، مےٚ پھِر تہٕ واپس۔ در واقع یہِ مجلسِ توبہٕ، اِنسان چھُ ییٚتنَس توبہٕ کران۔ اُمید چھِ یِہوٚے آسان کہِ یِم یَتھ دُنیاہَس منٛز تہِ یِن اَسہِ بکار، تہٕ اِنشاءاللہ ییٚلہِ پگاہ تَتھ دُنیاہَس منٛز گژھو، تَتِنَس تہِ لاگَن یِمَے مٲلِک۔ عرض کروس بارہالہ، یِم چھِ تِم دۄہ، یِم چھِ تِم دۄہ، یِمن دۄہن اہلِ بیتن دِل دٔدمٕتۍ ٲسۍ۔ حقیقتاً زٕ واقعہ۔ اگر أسۍ مانو، یِم چھِ تِم دۄہ کہِ چھِ وفاتِ رسولِ خدا صلی اللہ علیہ وآلہ وسلم، چھِ 28 صفر نِمو، 2 ربیع الاول نِمو۔ یِم چھِ تِم دۄہ یِمن منٛز جناب زہرا سلام اللہ علیہا، امام حسن مجتبیٰ، امام حسین علیہ السلام، علی مرتضیٰ علیہ السلام، یِم چھِ غمگیٖن، یِمن چھِ دِل پھٕٹمٕتۍ، یِمن چھِ دِل پھٕٹمٕتۍ۔ جناب زہرا اگر نِمون، خوب، سۄ چھِ آز واریاہ غمگیٖن، واریاہ۔ کیازِ؟ اَکہِ طرفہٕ چھُس بابہٕ روومُت، یہِ چھَنہٕ ہٮ۪کان مٔشرٲیِتھ کینٛہہ۔ پھِرِ پھِرِ چھِ اَتھ قبرِ اطہرس پٮ۪ٹھ گژھان، پھِرِ پھِرِ چھِ گرٛاوٕ کران، کلامہٕ کران۔ کیازِ؟ سخ چھُس بابہٕ سُنٛد راوُن، سخ چھُس۔ مدیٖنٕکۍ لُکھ چھِ تنگ آمٕتۍ أمۍ سٕنٛدِ ودنہٕ سۭتۍ۔ تِم چھِ شکایت کران، یا علی، وۄنۍ روو آرام تہِ۔ وۄنۍ ہے یوٗت کال گوٚو پیغمبرس قبرِ ژامتِس، وۄنۍ ہے یوٗت کال گوٚو پیغمبرس ییٚمہِ دُنیا گٔمتِس، وۄنۍ چھُنہ اَسہِ آرام کرُن؟ جناب زہرا چھِ وَنان، یا زہرا، آرام کر، صبر کر۔ سۄ چھِ تورٕ فرمان، مےٚ ہیٚکہِ نہٕ گٔژھِتھ، بہٕ ہیٚکہٕ نہٕ آرام کٔرِتھ کینٛہہ، مےٚ روو سورُے، مےٚ روو سورُے۔ یہِ بہٕ اَمہِ پتہٕ وٕچھان چھَس مدیٖنَس منٛز حال، مےٚ چھِ یِم غم تازٕ گژھان۔ یِم وۄنۍ خاندانٕکۍ مُحب چھِ، یِم ہمسایہِ چھِ، تِم تہِ چھِ جناب زہرا سۭتۍ گژھان، گِریہِ کران، ودان، یا أمِس گژھان خبرِ مٔنٛزۍ۔ کیٛازِ بابنہِ پتہٕ روٗزٕس نہٕ سۄ حالت کینٛہہ۔ خبرِ چھِس گژھان، مٔنٛزۍ چھِس مُلاقاتس گژھان، مٔنٛزۍ چھِ یہِ شکایت کران، مٔنٛزۍ چھِس ہُم عذر خواہی کران۔ مدیٖنہٕ چھُ غمگیٖن، غمگیٖن، یعنی فضا چھِ غمگیٖن۔ یُس تہِ اورٕ چھُ گژھان، اوٚش چھُ ہاران۔ بعضی چھِ تِم، یِم گٔمٕتۍ چھِ مدیٖنہٕ، یِم ییٚلہِ گٔمٕتۍ چھِ، یِم ٲسۍ گژھان خدمتِ رسول اکرم صلی اللہ علیہ وآلہ وسلم۔ تَتہِ ٲسۍ بیٚہوان، کینٛہہ اوسُکھ حٲصِل گژھان۔ آز چھِ یِوان، مسجد النبی چھِ خٲلی۔ اتہِ چھِ قبرا، گژھان چھِ تٔتی پیٖر، دپان، کتہِ گٔے تِم دۄہ ییٚلہِ أسۍ یِوان ٲسۍ، بیٚہوان ٲسۍ پیغمبرس برونٛٹھ کُن؟ یِم تہِ چھِ ودان۔ أمۍ مدیٖنن وُچھ بیٛاکھ دۄہا تہِ یُتھُے، ییٚمہِ دۄہ اہلِ بیت تہِ ودان ٲسۍ، یِمن دۄہن مدیٖنٕکۍ لُکھ تہِ ودان ٲسۍ۔ تِم دۄہ تہِ وُچھ مدیٖنن۔ تِہنٛزٕے ذِکر کرو، کیٛازِ تِم ٲسۍ دِل پھٕٹۍ۔ تیٖتیٛاہ ٲسۍ تِم تسلی گٔمٕتۍ یِمن لُکن ہٕنٛدۍ۔ ییٚلہِ امام سجاد ووت مدیٖنہٕ، مدیٖنہٕ نٮ۪بر رُکیو، فرمونکھ، أسۍ اژو نہٕ اور کینٛہہ۔ عرض کوٚرہس، یا امام، کرُن کیٛاہ چھُ؟ نہ، خیمہٕ لٲگِو، أسۍ بیٚہمو ییٚتی، أسۍ اژو نہٕ مدیٖنہٕ کینٛہہ۔ پتہٕ دوٚپُن بشیٖرس، دوٚپنس، ژٕ گژھ، یِمو چھُے بوٗزمُت، میون بابہٕ آو شہیٖد کرنہٕ، وۄنۍ گژھ۔ دپُکھ، سُہ قٲفلہ ووت، اگر کٲنٛسہِ سمکھُن چھُ، یِیِو۔ خۄدا بہتر زانان، آیا یہِ اوسا امام یژھان خبر دِنۍ یِمن، کِنہٕ یژھان اوس یہِ وٕچھِتھ، کانٛہہ چھا یُس اسہِ غریٖبن تہِ برونٛٹھ کُن یی؟ یتھ مدیٖنس منٛز چھا وۄنۍ کانٛہہ یُس یتھ قٲفلس برونٛٹھ کنہِ یی استقبالس؟ شاید بہٕ ہٮ۪کہٕ تی ؤنِتھ، شاید اوسُکھ تی۔ کیازِ یِمو ٲس خبر بوٗزمٕژ، سۄ خبر ٲس وٲژمٕژ عاشورہ پتے کہِ حسین آو شہیٖد کرنہٕ صحرائے کربلاہس منٛز۔ یِمو ٲس ماتم دٲری کٔرمٕژ۔ اما امام اوس یژھان بہٕ وٕچھِ، ییٚلہِ أسۍ واپس یِمو، یِم یِنا استقبالس کِنہٕ دپن نہ، وۄنۍ تھٔکۍ، وۄنۍ تھٔکۍ۔ کِنہٕ تی کرن یہِ سانہِ دٮ۪دِ فاطمہ زہرا سۭتۍ کوٚرُکھ۔ اما ییٚلہِ خبر گٔیہِ، ییٚلہِ خبر مدیٖنس گٔیہِ، امام سجاد آو پۄپھٕ ہٮ۪تھ، بیٚنہِ ہٮ۪تھ، یہِ آو شامہٕ پٮ۪ٹھٕ، سٲری درٛاے، سٲری درٛاے۔ خیمس نِش وٲتۍ، بیٖٹھۍ۔ جناب زینبن ووٚنُکھ، اسہِ کیٛاہ آو پیش؟ ووٚن، کینٛژس وقتس روٗدۍ۔ امہِ پتہٕ کوٚر امام سجادن حُکم، دوٚپنکھ، پۄپھے، وۄنۍ اژو بابہٕ سُنٛد شہر۔ وۄنۍ گژھو بابہٕ سُنٛد شہر۔ یہِ چھُ سُے شہر ییٚتہِ یِمو زندگی کٔرمٕژ۔ یہِ چھُ سُے شہر ییٚتنس یِم پننٮ۪ن باین، پننٮ۪ن گوٚبرن سۭتۍ آسان ٲسۍ۔ اما ییٚلہِ ژاے، ییٚلہِ ژاے، خۄدا بہتر زانان، یِمن کُس حالا گوٚو۔ روایت چھِ از اُمہِ کلثوم دپان، تٔمۍ ووٚن، بٔڈِ بابہٕ سٕنٛدِ شہرٕ اسہِ پرٛژھزٮ۪نہٕ، تُہۍ ہے آیِو، کتہِ پٮ۪ٹھ آیِو؟ اسہِ پرٛژھزٮ۪نہٕ، تُہۍ ہے ییٚتہِ درٛایِو قٲفلہ ہٮ۪تھ، تُہۍ کیٛازِ اورٕ ژھٔری پکان؟ سۭتۍ ما چھُکھ کانٛہہ؟ زینبس دوٚپُکھ، زینب، ژٕ تہِ وَن کینٛژھا۔ بابہٕ سُنٛد شہر چھُے، مسجد النبی چھے، ژٕ تہِ وَن، دِلُک حال ما چھُے باوُن؟ دوٚپنکھ، نہ، مےٚ چھُنہٕ۔ بہٕ وَنہٕ تٔمۍ سٕے، ییٚمِس میٲنۍ دٮ۪د قبرِ پٮ۪ٹھ گژھان ٲس۔ بہٕ باوٕ حال پنُن تٔمۍ سٕے۔ مےٚ ترٛٲیِو، بہٕ وَنس، بہٕ وَنس، اورٕ ییٖزیو۔ خۄدا بہتر زانان، خۄدا بہتر زانان کیٛاہ آسنس ووٚنمُت۔ اما ووٚنمُت آسنس، بٔڈۍ بابا، مےٚ نا پرزٕناوکھ نہٕ، مےٚ نا پرزٕناوکھ نہٕ۔ ییٚلہِ بہٕ درٛایس ییٚتہِ، چانہِ قبرِ پٮ۪ٹھ آیس وِدا کرنہٕ، مےٚ اوس بوے حسین سۭتۍ۔ بٔڈۍ بابا، مےٚ اوس بوے عباس سۭتۍ، مےٚ اوس شبہ پیغمبر علی اکبر سۭتۍ۔ بہٕ کمہِ جاہ و جلالہٕ درٛایس ییٚتہِ؟ باین منٛز ٲسٕس، فرزند ٲسِم۔ اما بٔڈۍ بابا، بہٕ وَنہِ تِم کتہِ ترٛٲیِم؟ بٔڈۍ بابا، بہٕ وَنہِ تِم کتہِ ترٛٲیِم؟ اکھ چھُے ڈولان فراتس پٮ۪ٹھ، بیٚیِس چھُے بدنس پارٕ پارٕ گوٚمُت، بیٛاکھ آو ترٛاونہٕ ڈولنہٕ تٔتی ترٛٮ۪ن دۄہن۔ بٔڈۍ بابا، بہٕ چھَس آمٕژ کربلا پٮ۪ٹھ۔ بٔڈۍ بابا، سخ احترام اوس، سخ احترام اوس ییٚلہِ یتھ مدیٖنس منٛز ٲسۍ۔ بٔڈۍ بابا، بہٕ ٲسٕس یِوان زیارتس یور، اما بابہٕ اوسُم نہٕ دِوان کُنُے زوٚنُے نیرنہٕ کینٛہہ۔ دپان اوس باین، ییٚمِس روٗزیو أنٛدۍ أنٛدۍ، بہٕ پکس برونٛٹھ برونٛٹھ، مگر روتلہِ نیٖرزِ۔ زینب، ژےٚ چھی گژھُن بٔڈۍ بابس زیارتس، مگر دۄہلہِ نیٖرزٮ۪ن۔ کیازِ؟ ییٚتہِ چھِ نامحرم، یِمن ہٕنٛز نظر گٔژھٕے نہٕ پیٚنۍ۔ اما بٔڈۍ بابا، بہٕ وَنہٕ یہِ، بہٕ کتہِ پٮ۪ٹھ آیس؟ بہٕ وَنہٕ یہِ، بٔڈۍ بابا، اَسہِ کَرٮ۪کھ زنجیٖرٕ، اَسہِ کَرٮ۪کھ زنجیٖرٕ۔ کربلا پٮ۪ٹھ نِیِکھ کوفہٕ، کوفہٕ پٮ۪ٹھ نِیِکھ شام۔ بٔڈۍ بابا، وۄپرن منٛز تھٲو اَسہِ اِستاد۔ سر بٲے سُنٛد اوسُم تشنہِ پٮ۪ٹھ، یزید اوس تختس پٮ۪ٹھ، بہٕ ٲسٕس بے پردٕ ودُن اِستاد۔ یا حسین، آز تہِ وَنو۔ دپان یا حسین، ژےٚ جنگِ سفینہ کریا۔ اتھ دربارس اندر بس ییٚمِس رُکا۔ اتھ دربارس اندر اُڑیا مکرم جناب زینب سلام اللہ۔ کوٗتاہ برداشت کران جناب زینب۔ کیٛاہ دوٚپنس؟ دوزارو کِتھ پٲٹھۍ دِیو جناب زینب؟ خصوٗصاً یاد والُن چھُ زبان رفیقس۔ جناب زینب ٲس دِلس منٛز مۄکٕے ساتھ روٗزمٕژ۔ دوٚپنس، یزیدو، وۄنۍ کوٗتاہ مےٚ ترٛاو زان وۄنۍ میٛانہِ آیہِ ساتھ۔ اَمیُک علم بووُن۔ جناب سید شہداء سٕنٛدِس پیرِ اطہرس دشتہِ منٛز بدلیوس رنگ۔ ووٚتھ سہل دشتہِ منٛزٕ۔ برداشت۔ حضرت امام حسین جناب زینب درٛاے سر کڑُن۔ ووٚتھ سہل دشتہِ منٛزٕ۔ بیوٗٹھ بیٖبی زینبس کۄچھِ اندر بیٚنہِ دِ دِلاسس۔ تمہِ زورٕ روٚٹ نالہٕ متہِ۔ واے امار خلقو، زورٕ روٚٹ نالہٕ متہِ۔ واے مدنہ۔ زورٕ روٚٹ نالہٕ متہِ۔ بوے مدنہ۔ صلى الله عليك يا أبا عبد الله، صلى الله عليك يا أبا عبد الله، صلى الله عليك يا أبا عبد الله، يا ليتنا كنا معكم فنفوز فوزا عظيما. إلهي بحق الحسين وجده وأبيه وأمه وأخيه والأئمة المعصومين من ذريته وبنيه. اللهم عجل فرج ولينا صاحب الزمان. اللهم اجعلنا من أعوانه وأنصاره ومن شيعته ومواليه. اللهم اجعلنا من المستشهدين بين يديك. الہی عاقبت ایمان کر اسہِ عطا، از سلب ایمان دِ نجات، از موت فجأہ و سوء قضا دِ نجات، از فتنہ آخر الزمان تھاو در امان، نعمات کر فراوان، تجارتن، زراعتن، مکاسبن کر برکت، برکات زمین آسمان کر روزی، بیمارن بخش شفا، مریضن کر مداوا، قرضدارن کر قرض ادا، حوائج ملتمسین تھاو روا۔ خداوندا، بحق پیغمبر اکرم صلی اللہ علیہ وآلہ سانٮ۪ن جسمانی روحانی دادٮ۪ن کر پننہِ لطفُک دوا۔ خداوندا، بحق جناب زینب یِم مجلس منٛز بیمار چھِ، یِم نظرن تل بیمار چھِ، یِمو بیمار دارو التماس کوٚرمُت، تِمن سارنٕے کر شفایہِ کاملہ عاجل عطا۔ حج بیت اللہ، زیارت قبر پیغمبر و ائمۃ المعصومین کر اسہِ نصیب، شفاعت تِہُنٛد کر روزی، از نار جہنم دِ نجات، بہشت کر روزی، از فشار قبر، از عذاب قبر دِ نجات۔ خداوندا، یہِ سٲنۍ ادنیٰ تعزی دٲری تھاو قبوٗل۔ اسہِ کر با تعزی داران و شیعیان ابا عبداللہ مشہوٗر، علماء اعلام، حجج الاسلام، آیات عظام، مخصوصاً آیت اللہ العظمیٰ سیستانی تھاوُن بصحیح و سلامت۔ خداوندا، بحق ابا عبداللہ الحسین ولی امر المسلمین امام خامنائی تھاوُن بصحیح و سلامت۔ تِمن کر عمر طولانی با شرف و کرامت عطا۔ جمیع مومنین مومنات، تِم پننہِ جوارس کُن یِتھکھ، تِمن کر رحمت و مغفرت۔ مجلس ہٕنٛدۍ ذکور و اناث، یِم پننہِ جوارس کُن یِتھکھ، تِمن کر رحمت و مغفرت۔ علماء اعلام، حجج الاسلام، آیات عظام، ذوی الحقوق، اساتید، مراجع کرام، مخصوصاً امام خمینی کرن ساکن در اعلیٰ علیین۔ خداوندا، مےٚ حقیٖر سٕنٛدۍ اسلاف، مخصوصاً جد اعلیٰ، جد امجد، والد ماجد میون تہِ کرُن ساکن در اعلیٰ علیین۔ تِم سٲری کرُکھ با محمد و آل محمد محشوٗر، قبر تِہنٛز کر پُر نوٗر، روح تِہنٛد کر پننہِ نام اکرام تہٕ مجلس ثواب سۭتۍ مسروٗر، بحرمت سورة الفاتحة۔